یہِ گوٚو رحمت للعالمین نبی علیہ الصلوۃ والسلام، ییٚمِس متعلق یِم کمنٹس لیکھنہٕ آیہِ۔ یہِ چھِنہ کمنٹے؟ چھِ حض کِنہٕ نہٕ؟ اگر اسہِ متعلق کانٛہہ، علماءن متعلق کانٛہہ، بلکہِ بہٕ ونو تۄہہِ، یِم زن یتھ مجمس سۭتۍ، یِم زن یتھ جماعتس سۭتۍ وابستہٕ چھِ، توحید و سنتٕکۍ دعویدار یِم آسن، یِم گژھن نہٕ کٲنٛسہِ عالمہٕ سُنٛد عزت اُچھالنٕچ کوٗشش کرٕنۍ۔ یہ آپ لوگوں کا کام ہے ہی نہیں۔ تُہۍ کیازِ اُچھٲلِو؟ کانٛہہ تہِ مکتبہ فکرُک عٲلم ٲسِن، کبھی عزت نہیں اچھالنی چاہیے۔ زٲنِو ٲسۍزیو نہٕ کانٛہہ تُہۍ، کانٛہہ عٲلم، کانٛہہ امام ٲسۍزیو نہٕ رسوا کرنٕچ کوٗشش کران۔ ہاں، اگر ژٕ خٲر خواہ چھُکھ، ژٕ ہٮ۪کَکھ تٔمِس مولوی صٲبَس نِش گٔژھِتھ، مگر ویٖڈیو تُلنہٕ ورٲیی، چھا کِنہٕ نہٕ؟ نَتہٕ اگر ژٕ گژھکھ تٔمِس نِش، ژےٚ آسی برابر گرِ برٛانٛدٕ پٮ۪ٹھ تٔمۍ سٕنٛدِس برٛانٛدَس تام ویٖڈیو لٲگِتھ، أسۍ چھِ پکان، أسۍ چھِ گژھان، یہ اس کو خیر خواہی نہیں بولتے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. وقال النبي صلى الله عليه وسلم: كفى بالمرء كذبا أن يحدث بكل ما سمع، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم احفظ ألسنتنا من كل سوء ومكروه يا رب العالمين. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر تمام قسمٕکۍ حمد و ثنا، بزرگی و برتری، یکتٲیی و تنہٲیی، وحدہ لا شریک رب ذوالجلالس کُن سزاوار۔ ییٚمۍ وحدہ لا شریک رب کائناتن تُہۍ تہٕ أسۍ یتھ انتہٲئی عظیم موقعس پٮ۪ٹھ عظیم جایہِ پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ، بیٚیہِ کٔرِن سون تہِ یتھ مجمس اندر سمُن پننہِ دربارُک قبول۔ بہٕ چھُس وصیت کران پننِس پانس تہِ، بیٚیہِ سو وصیت کران تۄہہِ تہِ کہ اللہ تعالیٰ سُنٛد تقویٰ کٔرِو اختیار۔ اوصیکم ونفسی بتقوی اللہ۔ اگر أسۍ سٲری متقی تہٕ پرہیزگار بنو، یِم تہِ سٲنۍ حاجات آسن، یِم تہِ سٲنۍ مقاصد آسن، تِمن حاجاتن، تِمن مقاصدن اندر کرِ اَسہِ کامیاب رب ذوالجلال۔ بے شمار درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ یتھ مختصر پروگرامس اندر کرٕ بہٕ تِم چیٖزُک ذکر، یتھ چیٖزس اندر أسۍ کم و بیش تقریباً چھِ کُنہِ نتہٕ کُنہِ طریٖقہٕ سٲری ملوث گژھان، الا من رحم ربی، سوائے سُہ ییٚمِس پٮ۪ٹھ میون رب مہربان گژھِ۔ اللہ تعالیٰ ہن چھُ أکِس انسانس مختلف اوصاف کٔرمٕتۍ عطا، مگر اوصافن تہِ چھُ اہل علمو ووٚنمُت، اوصافن چھِ زٕ قٕسم۔ أڑۍ اوصاف چھِ تِم، اوصاف چھِ صفتُک جمع۔ أڑۍ اوصاف چھِ تِم، یِم اوصاف کٲنٛسہِ شخصس اندر وٕچھِتھ چھُ بیٛاکھ شخص انتہٲئی خۄش گژھان۔ تِمن چھِ أسۍ ونان، یِم گٔے اوصاف حمیدہ، رٕتۍ اوصاف۔ مگر کینٛہہ اوصاف چھِ أکِس انسانس اندر تِم، یِمن اوصافن کُن نظر ترٲوِتھ بیٛاکھ انسان انتہٲئی مایوس چھُ گژھان۔ تِمن اوصافن چھُ شریعت ونان، یِم گٔے اوصاف مذمومہ، بُرٕ اوصاف۔ أسۍ سٲری یِم یتھ مسجد شریفس اندر تُہۍ جمع چھِو، سٲنۍ کوٗشش گژھِ آسٕنۍ کہِ أسۍ گژھو رٕتٮ۪ن اوصافنٕے پتہٕ پتہٕ پکٕنۍ۔ اللہ تعالیٰ دِیِن اَسہِ تِمنٕے اوصافن پتہٕ پتہٕ پکنُک توفیق۔ مگر کینٛہہ مذموم اوصاف، یِم اوصاف وٕنکیٚنس سٲنِس معاشرس اندر کٲفی زیادٕ عروج چھِ نِوان، تِمن بُرٕ اوصافن منٛز چھُ اکھ وصف اَسہِ، ییٚمیُک اُمت اسلامیس پٮ۪ٹھ انتہٲئی خطرٕ چھُ۔ مجتمعات چھِ مفترق گژھان۔ معنی گوٚو، اگر یتھ علاقس اجتماعیت چھِ، اگر یتھ علاقس منٛز کٲنٛسہِ سُہ صفت آسہِ، تمہِ سۭتۍ چھِ اجتماعیت افتراقس اندر تبدیل گژھان۔ گویا وۄنۍ چھِنہٕ أسۍ تِم پتن پانہٕ ؤنۍ کُنی روزان۔ وۄنۍ کیٛاہ ونو اتھ تیٚلہِ؟ اصل چھُ میانہِ وننُک مقصد، یُس بہٕ یتھ أڑِس گٲنٛٹس تۄہہِ برونٛٹھ کَنہِ ذِکِر کرٕ، تتھ أڑِس گٲنٛٹہٕ کِس خطبس تھاو بہٕ ناو افواہ بٲزی ہٕنٛدۍ خطرناک نتائج۔ تھٲیتو تُہۍ ذہنس منٛز افواہ۔ کٲشِر پٲٹھۍ تہِ چھُ اَسہِ بوٗزمُت، دپان افواہ چھُ نارٕکۍ پٲٹھۍ پھٲلان۔ یہِ چھُنہٕ پھٲلٲنی یوت کینٛہہ، بلکہِ یہِ چھُ أکِس اِنسانس زٔمیٖنس منٛز والان۔ یہِ چھُ اجتماعیتس پارٕ پارٕ کران۔ امہِ افواہ بٲزی چھُ امت اسلامیس کافی زیادٕ نۄقصان واتنوو۔ اللہ تعالیٰ دِیِن اسہِ یِمو اوصافو نِش بچنُک توفیق۔ عموماً آسِوٕ تۄہہِ بوٗزمُت، افواہ گوٚو مدینۃ المنورہس اندر۔ افواہ، حقیقت نہٕ۔ افواہ گوٚو مدینس اندر کہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہسا دیُت پننٮ۪ن گرٕ واجنٮ۪ن طلاق۔ یہِ گوٚو افواہ۔ ییٚلہِ ژےٚ نِش کانٛہہ کتھ واتہِ، ییٚمہِ جماعتُک اکھ امتیاز چھُ، یہِ جماعت چھِ محقق جماعت۔ ییٚتیُک لۄکُٹ بچہِ تہِ چھُ کتھِ کران تحقیق۔ پتہٕ چھُ بیٛاکھ ونان، ہتہٕ حض، یوٗت نہ حض چھُنہٕ آسان دیٖنس منٛز زٔے جار ژھانٛڈُن۔ ووٚن مولوی صٲبن، یہِ کیٛاہ غلط ونیا؟ نہ، ابداً۔ اگر یِم سٲنۍ عزیز یتھ مجمس اندر چھِ، اگر تُہۍ پنُن ذہن یہِ بنٲیِو، ییٚلہِ تہِ أسۍ کٲنٛسہِ ہٕنٛز کتھ بوزان آسو، گۄڈٕ آسو تتھ کتھِ کران تحقیق۔ تمہِ پتن واتیا اسہِ نِش صحیح کِنہٕ تمہِ پتہٕ واتہِ اسہِ نِش غلط؟ تمہِ پتہٕ واتہِ اسہِ نِش صحیح۔ مدینس منٛز پھٲلیو افواہ کہِ پیغمبر رحمتو دیُت علیہ الصلوۃ والسلام پننٮ۪ن گرٕ واجنٮ۪ن طلاق۔ یہِ شیٚچھ چھُ بوزان امیر المؤمنین عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ یُتھُے فاروق اعظمن یہِ افواہ بوٗزُے یوت، یُتھُے امیر المؤمنین رضی اللہ تعالیٰ عنہ یہِ افواہ بوٗز، یِم آے، یِم ژاے پنُن گرٕ۔ گرس منٛز أژِتھ گٔے یِم مسجد منٛز دٲخل۔ یِم کیازِ بامبرے یِم افواہ سۭتۍ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ گوٚو گۄڈٕ اتھ افواہس تحقیق کرنہِ۔ مگر تحقیق کرنہِ گوٚو کوٚت؟ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھُ ہیٚچھُن اسہِ۔ اگر تۄہہِ کانٛہہ شخص ونوٕ کہِ فلٲنۍ مولوی صٲبن ووٚن یِتھ پٲٹھۍ، افضل طریقہٕ چھُ یہِ کہِ ژےٚ پزی تٔمِس مولوی صٲبس نِش، تۄہہِ پزیو تٔمِس مولوی صٲبس نِش گژھُن، ژےٚ چھُے حض یِتھ پٲٹھۍ ووٚنمُت۔ نہ کہِ پزی ژےٚ بیٚیہِ سٕنٛدِس وننس پٮ۪ٹھ پتہٕ تٔمِس مولوی صٲبُن عزت آسمان کھالُن۔ ژٕ چون تٔمِس مولوی سُنٛد عزت چھُکھ ژٕ تَمہِ پتہٕ کٲفی پامال کران، مگر حقیقت چھے نہٕ معلوم آسان۔ ابن حزم فرماوان رحمت اللہ علیہ، دپان خٲر خٲہی گٔے یہِ، اگر ژٕ کٲنٛسہِ سۭتۍ رٕژر وٮ۪ژھکھ نا، خٲر خٲہی وٮ۪ژھکھ، تیٚلہِ اگر ژےٚ کٲنٛسہِ نصیحت کرٕنۍ آسی، ژوٗرِ پٲٹھۍ ٲسۍزٮ۪س کران۔ اذا نصحت فانصح سرا لا جہرا۔ ییٚلہِ ژےٚ کٲنٛسہِ نصیحت کرٕنۍ ٲسی، تٔمِس ٲسۍزِ ژوٗرِ پٲٹھۍ نصیحت کران، یہِ نہٕ ننہِ نصیحت کران۔ آز چھُ اسہِ نِش تمام چیٖز چھِ موجوٗد، وسائل اعلام، یِم تمام ٹیکنالوجی چھِ اسہِ نِش موجوٗد۔ آز چھُ اجتماع لارکی پورس اندر، تحصیل ڈوٗرٕ۔ تۄہہِ چھا باسان کہِ یہِ چھُ اسلام آبادسٕے یوتن پاے؟ آز چھُ سُہ انتظام، تِم وسٲیِل، یہِ آسہِ سعودی عربس منٛز تہِ پاے، آز چھُ لارکی پورہ اجتماع۔ چھا کِنہٕ نہٕ؟ مگر وۄنۍ چھُ تحقیق، یہِ فون نمبر کیازِ چھِ یِم اتھ پوسٹرس تھاوان تلہٕ کنٮ۪تھ لیکھِتھ؟ تاکہِ فون کرن وٲلۍ کرن فون، ہے، اجتماع چھُ سٹینڈٕے کِنہٕ اجتماع چھُ کینسل؟ بعض اوقاتن منٛز چھُ اجتماع کینٛژھو وجوہاتو سۭتۍ کالعدم، یعنی کینسل تہِ گژھان۔ مگر أسۍ چھِ بغیر کُنہِ تحقیق، ہے، أمۍ مولوی صٲبن ہے دیُت دھوکھے، أمۍ مولوی صٲبن کیٛاہ زِ أمۍ حض کوٚر کٲفی نیاے اَسہِ سۭتۍ، کٲفی غلط کوٚرُکھ۔ مگر أمِس مولوی صٲبٕنۍ حقیٖقت حال چھو نہٕ تۄہہِ پَے آسان۔ ییٚلہِ ژٕ پَنُن ذہن بناوکھ، پَنُن ذہن بنٲوزِ صحیح، پازِٹِو۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، فرمووُکھ، بدظنی نِش بچِو، ایاکم والظن، بدگُمٲنی نِش بچِو، فإن الظن أكذب الحديث، تِکیازِ بدگُمٲنی چھِ لاسٹس پٮ۪ٹھ اکثر اَپزُے آسان، سُہ چھُنہٕ صحیح آسان کینٛہہ۔ فاروق اعظمن بوٗز رضی اللہ عنہ کہِ افواہ پھٲلیو، یِم کیازِ بامبرے فاروق اعظم؟ تِکیازِ فاروق اعظم سٕنٛز اکھ کوٗر ٲس نا گرٕ واجِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس کورِ کیٛاہ اوس ناو؟ حضرت حفصہ رضی اللہ تعالیٰ عنہا۔ یُتھُے فاروق اعظمن بوٗز رضی اللہ عنہ، یِمو کوٚر نہٕ بالکل صبر کِہیٖنۍ۔ یِم ؤتھۍ تہٕ گٔے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ڈائریکٹ کوٚرُکھ بیان، أطلقت نساءك؟ تۄہہِ دیُتوٕ حض پننٮ۪ن گرٕ واجنٮ۪ن طلاق یا رسول اللہ صلی اللہ علیہ وسلم؟ پیغمبر رحمتو دیُت جواب، لا، مےٚ نہ حض چھُنہٕ طلاق وغیرہ دیُتمُت گرٕ واجنٮ۪ن کینٛہہ۔ پھٲلیومُت کیٛاہ اوس؟ پھٲلیومُت کیٛاہ اوس؟ حقیٖقت ٲس کِنہٕ افواہ؟ پھٲلیومُت اوس افواہ۔ ییٚلہِ پیغمبر کریم علیہ الصلوۃ والسلامو انکار کوٚر، فاروق اعظمن کٔر تحقیق۔ امہِ پتن چھُ فاروق اعظم نیران مسجد نبوی کِس دروازس پٮ۪ٹھ۔ فنادى بأعلى صوته۔ امہِ پتن چھِ تھزِ آوازِ سان صحابہ کرامن آواز دِوان، لم يطلق رسول الله صلى الله عليه وسلم نساءه۔ اے صحابو، پیغمبر کریم علیہ الصلوۃ والسلامو چھُنہٕ گرٕ واجنٮ۪ن طلاق دیُتمُت کینٛہہ۔ لہذا ییٚلہِ ژٕ کانٛہہ خبر بوزکھ، ییٚلہِ ژٕ کانٛہہ شیٚچھ بوزکھ، گۄڈٕ ٲسۍ زِ تتھ شیٚچھِ کران کیٛاہ؟ تحقیق۔ افواہس چھِ عربی پٲٹھۍ ونان شائعہ۔ افواہس چھِ عربی پٲٹھۍ ونان شائعہ۔ اور یِم اَمِکۍ خطورات چھِ، یِم اَمِکۍ خطرات چھِ، أمۍ افواہ بٲزی کوٗتاہ نۄقصان چھُ واتنومُت اسلامس۔ أمۍ افواہ بٲزی کۭتیاہ گرٕ چھِ کٔرمٕتۍ وٲران۔ أمۍ افواہ بٲزی، چاہے سُہ خطبو ذٔریعہٕ کرنہٕ یی، چاہے سُہ واٹس ایپ ذٔریعہٕ کرنہٕ یی، چاہے سُہ لیکچرو ذٔریعہٕ کرنہٕ یی، چاہے بیٚیہِ کُنہِ ذٔریعہٕ کرنہٕ یی، امہِ سۭتۍ چھُ اُمت گٔمٕژ پارٕ پارٕ۔ وجہ کیٛاہ؟ وجہ چھُ افواہ بٲزی۔ معموٗلی دِمہٕ بہٕ تۄہہِ مثال۔ ییٚلہِ تُہۍ سوشل میڈیاہس پٮ۪ٹھ کانٛہہ چیٖز وٕچھِو، آز چھا نامُمکِن کینٛہہ؟ تی حض؟ آز آسہِ بُتھ مولوی صٲبُن، زبان آسہِ بیٚیہِ سٕنٛز، آواز آسہِ بیٚیہِ سٕنٛز۔ یہِ چھا مُمکِن آز کِنہٕ نامُمکِن چھُ؟ مگر ییٚمہِ ساتن ژےٚ مولوی صٲب بٕتھِ کَنٮ۪تھ آے، ژٕ چھُکھ أمۍ سٕے مولوی صٲبس پتہٕ اَمہِ پتن بوٚڑ مضموٗن لیکھان، یہِ لگہِ نہٕ مولوی۔ تٔمِس بِچارس چھَنہٕ خبرٕے آسان، تٔمِس بِچارس چھَنہٕ پَیی آسان۔ خطرناک اثر چھُ اَمہِ افواہ بٲزی ہُنٛد اُمت اسلامس۔ اگر ژٕ وۄنۍ تاریخ پرکھ، تاریخ اسلام چھُ اسہِ نِش گواہ، تاریخن چھُ کوٚرمُت ذکر کہِ اَمہِ افواہ بٲزی سۭتۍ ووت یوٗت نۄقصان کہِ نبی رحمتو تہِ فرمو علیہ الصلوۃ والسلام فرمووُکھ، "كفى بالمرء كذبا أن يحدث بكل ما سمع۔" أکِس انسان سٕنٛدِ خٲطرٕ چھُ اَپُز یور آسنہٕ خٲطرٕ یُتُے کٲفی، سُہ آسہِ تی ونان یہِ سُہ بوزان آسہِ، بغیر تحقیق۔ "كفى بالمرء كذبا"، یہِ ما چھُ میون قول، یہِ چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، "كفى بالمرء كذبا"، أکِس انسان سٕنٛدِ اَپُز یور آسنہٕ خٲطرٕ چھُ یُتُے کٲفی، "أن يحدث بكل ما سمع"، یہِ سُہ بوزان آسہِ تی آسہِ ونان۔ پتہٕ گٔے مضموٗن، پتہٕ گٔے تحقیق، پتہٕ گٔے باقٕے باقٕے چیٖز الگ۔ ییٚتہِ پھٲلیو مکۃ المکرمس اندر کہِ قریش کیو اوٚن اسلام، تِمو کوٚر اسلامٕے قبوٗل۔ پھٲلیو۔ یہِ ٲس نہٕ حقیٖقت کینٛہہ، بلکہِ یہِ کیٛاہ اوس؟ یُتھُے مُسلمانو بوٗز، مُسلمان درٛایہِ مکہ کُن۔ ییٚلہِ تِمن تہِ شیٚچھ وٲژ، ییٚلہِ یِمن شیٚچھ وٲژ کہِ قریشن کوٚر، مکہ کیو قریشو مشرکو کوٚر اسلام قبوٗل، وۄنۍ آیہِ مُسلمان، دوٚپُکھ، أسۍ اژو مکہس منٛز۔ مگر ییٚمہِ ساتن تِم مکہس نزدیٖک چھِ واتان، اتہِ چھِ یِمن پاے لگان، خبر چھنہٕ صحیح ٲسمٕژ۔ فدخل من دخل۔ مکہ کے اندر جو انٹر ہو گیا، وہ ہو گیا۔ یُس ژاو تہٕ سُہ ژاو، یُس نٮ۪بر روٗد تہٕ سُہ روٗد۔ مگر یُس مکس منٛز دٲخل گوٚو، تِمن اشخاصن، تِمن صحابن چھِ تِم مکہٕکۍ مشرک تہٕ کفار انتہٲئی زیادٕ تکلیف واتناوان، انتہٲئی زیادٕ تکلیف واتناوان۔ گویا صحابہ کرامو چھُ افواہ بٲزی ہٕنٛدِ ذٔریعہٕ تکلیف تہِ تُلمٕتۍ۔ وۄنۍ چھُ اَسہِ تہِ افواہٕے پھٲلاوُن کِنہٕ أسۍ آسو تحقیٖقٕے کران؟ یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا۔ یہِ چھُ درس۔ اے با ایمانو، ییٚلہِ تۄہہِ نِش کانٛہہ فاسق خبر ہٮ۪تھ آسہِ یِوان، تٔمۍ سٕنٛز خبرِ ٲسۍزیو کران، فتحققوا، تٔمۍ سٕنٛز خبرِ ٲسۍزیو تحقیٖق کران۔ کٔمۍ تامَتھ چھُ سوشل میڈیاہَس پٮ۪ٹھ ترٛوومُت، ترٛاوُن گژھِ نہٕ۔ یِمو چیٖزو نِش چھُ اِنسان کران کٲفی زیادٕ بچنٕچ کوٗشِش۔ اگر کُنہِ جایہِ کلاس چھُ چلان بٔچِیَن ہُنٛد، بچن ہُنٛد کلاس چھُ خبر کتہِ چلان۔ تتہِ چھِ بچی کۄس تامَتھ تِمن بورڈس پٮ۪ٹھ پرناوان، بٕتھِ کَنٮ۪تھ تہِ چھِ بچی بِہِتھ۔ تقریباً چھِ تِم پانٛژھ ٲٹھ بچی تتھ ویڈیوس منٛز نظرِ گژھان۔ تُہۍ وٕچھِو بغیر تحقیق۔ یہِ صاحب چھُ یہِ مقطع، یہِ قطعہ، یہِ یتھ أسۍ ونان چھِ کلپ، یہِ چھُ یہِ تُلان تہٕ ترٛاوان کتھ پٮ۪ٹھ؟ سوشل میڈیاہس پٮ۪ٹھ۔ خبر کتہِ چھِ یہِ بچی پرناوان، پَیی چھُنہٕ واللہ العظیم۔ مگر تلہٕ کنٮ۪تھ چھِ بغیر تحقیق کمنٹ کرن وٲلۍ لیکھان کہ الکلیۃ السلفیہ للبنات۔ الکلیۃ السلفیہ للبنات کٮ۪ن ذمہ دارن پزِ نہٕ یِتھ پٲٹھۍ سوشل میڈیا کلاسس منٛز ژانُن کینٛہہ۔ وہ تو ہمارا ویڈیو ہے ہی نہیں، ہمیں تو ایلو ہے ہی نہیں۔ وۄنۍ اگر تِم تتھ جایہِ زٔمیٖنس منٛز وول کانٛہہ ذمہ دار چھُس وٕنکیٚنس ذٲتی بہٕ یا باقٕے یِم زن جمعیت قائدین چھِ، تِم چھِ ذمہ دار۔ مگر ییٚمۍ شخصن یہِ کمنٹ کٔر، تٔمۍ پھٔلٲوا افواہی کِنہٕ تٔمۍ کٔر تحقیٖق؟ یہِ چھُ افواہ۔ تۄہہِ چھا پتہ تَمہِ سۭتۍ کوٗتاہ نۄقصان چھُ گژھان؟ اَسہِ چھُ یہِ معموٗلی باسان نہ کہِ وَلہٕ پرواے چھُنہٕ کینٛہہ، تہٕ حظ وۄنۍ گوٚو، درٛاو وۄنۍ زیٚیہِ منٛز، اَتھ کیٛاہ پرواے؟ مےٚ کیٛازِ کوٚر شروٗعسٕے منٛز دُعا، اللہم احفظ السنتنا من کل سوء، رۄبا، سانٮ۪ن زبانن کر رٲچھ حفاظت پرٛٮ۪تھ کُنہِ بُرٕ نِش۔ تِکیٛازِ یہِ زبان چھِ، یہِ چھُنہٕ رُکان پتہٕ، یہِ چھُنہٕ رُکان کینٛہہ۔ افواہ بٲزی نِش بٔچِو میانیو عزیٖزو۔ ییٚلہِ ژٕ کمنٹ آسکھ نا کران، کمنٹ ییٚلہِ ژٕ کران آسکھ، ہتہِ لٹہِ ٲسۍ زِ سونٛچان، بہٕ لیکھا کینٛہہ کِنہٕ کِہیٖنۍ۔ تُہۍ چھِو آز کل سوشل میڈیاہس پٮ۪ٹھ کُنہِ ساتہٕ، ماشاء اللہ، تُہۍ چھِو واٹس اپ آسان وٕچھان، واٹس اپس پٮ۪ٹھ چھُ یِوان کُنہِ ساتہٕ دروٗد، دپان، یہِ سوٗزِو 10 نفرن۔ چھا یِوان کِنہٕ نہٕ؟ دپان، سوٗزِو 10 نفرن، یِم حاجات تِم نیرن۔ مگر یہِ کوٗتاہ کمزور ایمان وول شخص چھُ یورٕ آسان، نہ چھُ أمِس بِچارس پَے ہیو حاجت نیرنا تِم پتن کِنہٕ نہ۔ أمِس چھُ بِچارس آسان قرض چھُس آسان کٲفی، یہِ چھُ دپان، مےٚ وسہِ ہے قرضے نکھٕ، مےٚ کیٛاہ گژھِ 10 نفرن سوزنہٕ سۭتۍ؟ مگر چون مقطع، چون کلپ کانٛہہ پھٲلاوُن سُہ، ییٚمہِ سۭتۍ اُمتس منٛز دیٖنس نۄقصان واتہِ خصوٗصاً۔ سُہ دیٖنس نۄقصان واتناونس منٛز چھُ سُہ تہِ شخص تہِ شٲمِل گژھُن۔ تُلان تہٕ سوزان 10 نفرن۔ تتھ چھُ لاسٹس لیکھِتھ آسان، اگر نہٕ ژٕ وۄنۍ یہِ دروٗد سوزکھ 10 نفرن، اگر نہٕ ژٕ یہِ ویڈیو بوٗزِتھ، ویڈیو وٕچھِتھ 10 نفرن سوزکھ، تیٚلہِ چھُنہٕ ژےٚ ہیوٗ بے غٲرتھٕے کانٛہہ۔ یہِ چھُ دپان، نہ، بٕے غٲرت مند چھُس۔ تُلان تہٕ سوزان۔ امہِ سۭتۍ چھُ اُمتس اندر افواہ پھٔہلان۔ امہِ سۭتۍ چھُ اُمتس اندر کٲفی زیادٕ نۄقصان گژھان۔ اور ییٚتہِ وٕچھِو تُہۍ مجہوٗل اشخاص۔ مجہوٗل چھُوا پتہ کٔمِس چھِ ونان؟ مجہوٗل چھِ ونان تٔمِس، ییٚمۍ سُنٛد نہٕ آیہِ پتہ آسہِ، تٔمِس چھِ ونان مجہوٗل۔ یعنی ییٚمۍ سُنٛد نہٕ کانٛہہ کیلنڈرٕے آسہِ، کانٛہہ چیٖزٕے نہٕ۔ تٔمۍ سٕے متعلقن چھُ یِوان لیکھنہٕ، ہے، فلٲنۍ شخص چھُ فلٲنۍ جایہِ۔ تٔمِس چھُ پٔتِم برٛہِم یِوان اَتھِ۔ پَیی نہٕ۔ یُتھُے کٲنٛسہِ واٹس اپس لیوٚکھ، جوک در جوک چھِ خلق پکان، تِکیٛازِ لُکھ چھِ افواہ بٲزی ہٕنٛدۍ شِکار گژھان۔ لُکھ چھِ اَمِکۍ شِکار گژھان۔ اور اُمت اسلامیہ چھُ اَمیُک نۄقصان ووتمُت کٲفی زیادٕ۔ یِم چھِ مثال، ساروی کھۄتہٕ عظیٖم تریٖن مثال، معرکۃ احد۔ یتھ أسۍ ونان چھُ، ییٚمہِ ساتن جنگِ احد گوٚو مدینہ المنورس اندر، جنگِ اُحدس منٛز چھِ صحابہ کرام تہِ اکہِ سایڈٕ، بیٚکہِ سایڈٕ چھِ کفار۔ جنگ کِس شروعاتس اندر چھُ تۄہہِ سارنٕے خبر، صحابہ کرام چھِ لبان، صحابہ کرام چھِ زینان۔ مگر افواہ پھٲلیو اتھ جنگس اندر، افواہ کہ ان النبی صلی اللہ علیہ وسلم قتل، کہ رسول اللہ صلی اللہ علیہ وسلم آے ییٚمہِ دُنیا کڑنہٕ۔ انا للہ و انا الیہ۔ یہِ کیٛاہ پھٲلیو؟ افواہ پھٲلیو۔ صحابہ کرام چھِ ونان، وۄنۍ کیٛاہ فٲیدٕ چھُ تیٚلہِ؟ ییٚلہِ رسول رحمتٕے درٛاے علیہ الصلوۃ والسلام، وۄنۍ کیٛاہ فٲیدٕ چھُ لڑُن؟ وۄنۍ گٔیا افواہ بٲزی سۭتۍ صحابہ کرام کمزور کِنہٕ تِم بنے طاقتور؟ تِم گٔے کمزور۔ اور وجہ چھُ یہِ بنان کہ تتھ جنگس اندر چھُ واریاہن صحابن تکلیف واتان، واریاہن صحابن۔ تتھ اوس مین وجہ، تتھ اوس مین ریزن کہ تتھ جنگس منٛز پھٲلیو افواہ۔ اور یہِ افواہ مےٚ یُتھُے ابتداسٕے منٛز ذکر کوٚر، افواہ چھُنہٕ رٮ۪تس منٛز پھٲلان کینٛہہ۔ افواہ چھُ پھٲلان سیکنڈن منٛز، چھِ حض کِنہٕ نہ؟ افواہ چھُ پھٲلان سیکنڈن منٛز۔ ییٚلہِ وۄنۍ حقیٖقت آسہِ، تَتھ چھُ ٹایم لگان واتنَس۔ یہِ کُس مینٹلٹی چھِ اَسہِ بنٲومٕژ؟ یہِ کۄس ذہنیت چھِ اَسہِ؟ اَسہِ کیٛازِ چھُ لگان حقیٖقتس واتناونس ٹایم؟ اور یُس وۄنۍ افواہ چھُ، سُہ چھُ واتان سیکنڈن منٛز۔ افواہ گوٚو عثمان غنیَس متعلق رضی اللہ تعالیٰ، مگر افواہ بٲزی منٛز چھُنہٕ وۄپر آسان زیادٕ شٲمِل کینٛہہ، یہِ گژھِ یاد تھاوُن۔ افواہ بٲزی اگر کانٛہہ پھٲلاوان چھُنہ، تتھ منٛز چھُ اکثر اتھٕ آسان کُہُنٛد؟ پننٮ۪ن۔ اگر تُہۍ یقیٖن کٔرِو، اتھ کتھِ سۭتۍ اتفاق کٔرِو، تیٚلہِ کٔرۍزیو۔ افواہ کوٚرُکھ عثمان غنی صٲبس متعلق رضی اللہ عنہ۔ عثمان غنی چھُ کٔژِم خلیفہٕ؟ کٔژِم حض؟ ترٛیٚیِم خلیفہٕ عثمان غنی رضی اللہ عنہ۔ أمِس متعلق پھٲلووُکھ افواہ کہ نعوذ باللہ من غضب اللہ، یتھ ہدایتس پٮ۪ٹھ پیغمبر رحمت علیہ الصلوۃ والسلام اوس، عثمان غنی درٛاو تمہِ ہدایتہِ نٮ۪بر۔ پھٲلو۔ ہے ابو بکر تہٕ عمر رضی اللہ عنہما، یُس تِہنٛز وتھ ٲس، سۄ تہِ ترٛٲو عثمان غنی صٲب رضی اللہ عنہ۔ یہِ کیٛاہ پھٲلووُکھ؟ یہِ تہِ پھٲلووُکھ افواہ۔ انتشار گوٚو، انتشار پھٲلیو کافی زیادٕ۔ اور ییٚمہِ ساتن یہِ فتنہٕ پھٲلیو، یہِ اوسا پوٚز کِنہٕ یہِ اوس اپُز؟ آ، یہِ اوس اپُز۔ افواہ چھُنہٕ پوٚز آسان کینٛہہ، یاد گژھِ تھاوُن۔ ییٚمہِ ساتن یہِ اپُز کتھ پھٲلے کہِ ترٛیٚیِم خلیفن کوٚر یِتھ پٲٹھۍ دغا، یِتھ پٲٹھۍ بے وفٲیی، امہِ فتنہٕ پتہٕ، امہِ افواہ پتن چھُ مختلف فرقن ہُنٛد وجوٗد گژھان، یتھ منٛز بہٕ تۄہہِ اکھ فرقہٕ ونہٕ۔ بعض صحابہ کرام گٔے لڑنہٕ خٲطرٕ اکھ أکِس سۭتۍ تیار۔ بعض صحابہ کرام گٔے لڑنہٕ خٲطرٕ اکھ أکِس سۭتۍ تیار۔ وجہ کیٛاہ؟ وجہ کیٛاہ اوس؟ افواہ۔ ییٚتہِ آو فرقہٕ اکھ وجوٗدس، یِمن تُہۍ خوارج ونان چھِو۔ سُہ تہِ آو کَمہِ ذٔریعہٕ؟ افواہ بٲزی ہٕنٛدِ ذٔریعہٕ۔ ییٚتہِ آو بیٛاکھ فرقہٕ وجوٗدس، یِمن تُہۍ مرجئہ ونان چھِو، یِمن تُہۍ قدریہ ونان چھِو۔ تِم آیہِ وجوٗدس، تتھ اوس مین وجہ کہِ افواہ بٲزی۔ یُتھُے افواہ بٲزی گوٚو، تِتر بِتر گوٚو ماحول۔ عثمان غنی صٲب چھُ گرس اندر، یِم غٲر ٲسۍ، یِم وۄپر ٲسۍ، یِم دُشمن ٲسۍ، تِمو کوٚر محاصرہ۔ محاصرہ چھِ أسۍ ونان، یِمو کوٚر گیرٕ، یِمو کوٚر گیرٕ امہِ وِزِ۔ ییٚمہِ ساتن گیرٕ چھُ گژھان، عثمان غنی رضی اللہ تعالیٰ عنہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ہدایتس پٮ۪ٹھ قائم و دائم۔ مگر ییٚمہِ ساتن محاصرہ گوٚو، عثمان غنی صٲبنہِ چھتہٕ پیٚٹھۍ چھِ وسان دُشمن، مگر دُشمن چھُنہٕ وۄپر آسان۔ مےٚ ووٚن نا اوتانی، افواہ بٲزی منٛز چھُ آسان زیادٕ پہم اتھٕ کُہُنٛد؟ ہاں، پننٮ۪ن۔ ییٚلہِ عثمان غنی صٲبس رضی اللہ تعالیٰ عنہس أکۍ کٔر نا ریشس تھپھ، امہِ پتن چھُس لمان تہٕ پکناوان۔ تۄہہِ چھا پتہ عثمان غنی صٲبن کیٛاہ چھُ تَمہِ ساتہٕ ووٚنمُت؟ بہٕ کیٛازِ چھُس ونان یہِ چھُ پنُن؟ عثمان غنی صٲب چھُ أمِس شخصس ونان کہِ اگر مول ژےٚ زِندٕ ٲسی، سُہ کرِ ہے نہٕ ژےٚ یہِ برداشت کینٛہہ۔ تاریخ چھِ لیکھان، امہِ سۭتۍ گوٚو ثٲبت، یُس شخص عثمان غنیَس ریشس تھپھ اوس کٔرِتھ، سُہ اوس نہٕ وۄپر، سُہ اوس پنُن۔ سُہ اوس پنُن۔ اگر عثمان غنی صٲبس تکلیف واتنووُکھ، وجہ کیٛاہ بنیو؟ وجہ بنیو افواہ۔ پھٲلٲیِو۔ جو کچھ آپ لوگوں کے پاس پہنچتا ہے، آپ لوگ فارورڈ کرتے جاتے ہیں۔ کٔرِو تُہۍ۔ مگر نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ، "من کذب علی متعمدا فلیتبوأ مقعدہ من النار۔" ییٚتہِ چھُ اَڑٮ۪ن زیادٕ پَہَم شوق نا یہِ سوشل میڈیا نا استعمال کرنس۔ ماشاء اللہ، پرٛٮ۪تھ ساتن آسان نوٚو نوٚو ترٛاوان۔ ہاں، نوٚو نوٚو، دۄیہِ دۄیہِ مِنٹہِ بعد۔ او، گۄڈٕ دیٖزِ ژٕ ہُتھ وٕچھنہٕ لوٗکن، ژٕ وٕچھزِ گۄڈٕ تتھ کۭتیاہ وِوٕز تہٕ تتھ کۭژاہ کومٮ۪نٛٹ آیہِ مےٚ۔ نہ، وُنہِ چھُ آسان گٲنٛٹے گوٚمُت، بیٛاکھ مضموٗن چھِ تِم آسان بیٚکِس جایہِ ترٛوومُت۔ اور ییٚلہِ ژٕ وُنہِ سوشل میڈیاہس کانٛہہ چیٖز ترٛاوکھ، تَمہِ سۭتۍ گژھِ اُمتس فٲیدٕ واتُن کِنہٕ نۄقصان؟ تَمہِ سۭتۍ گژھِ اُمتس فٲیدٕ واتُن۔ بس، کُنہِ ساتہٕ چھُو تُہۍ فیس بُکس پٮ۪ٹھ تہِ وٕچھان، حضرت علی نے فرمایا رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ژٕ حضرت علی سُنٛد کانٛہہ قول وٕچھکھ، ابو بکر، عمر، عثمان، علی، صحابے، اسلافے، یِمن اسلافن ہُنٛد کانٛہہ اقوال تہٕ کینٛہہ قول آسکھ وٕچھان، گۄڈٕ ٲسۍ زِ تِمن اقوالن کران تحقیق۔ مگر ییٚتہِ چھُکھ ژٕ، ژٕ چھُکھ نہٕ پرے تھاوان، ژٕ چھُکھ أمِس مولوی صٲبُن عزتٕے پامال کران۔ کُنہِ جایہِ چھُ کانٛہہ محفلہ جمع گژھان تہٕ تتہِ آسان مُنان آسان۔ اے، گۄڈٕ کر تحقیق، ییٚمِس متعلقن تُہۍ کتھ چھِو کران، تٔمۍ چھا یہِ غلطی کٔرمٕژ تہِ کِنہٕ نہ؟ اے، گۄڈٕ کٔرِو تحقیق، ژٕ چھُکھ دپان حظ تٔمۍ ووٚن یِتھ پٲٹھۍ۔ یُس لفظ دپان چھُ، یہِ چھُ شک۔ نبی صلی اللہ علیہ وسلم فرمو، "ایاکم والظن"، خبردار، بدگمٲنی نِش کر پرہیز، تِکیازِ بدگمٲنی چھِ اکثر اپُز آسان۔ اور بیٚیہِ یہِ چانہِ زیٚوِ منٛز نیرِ، یہِ ما چھُ ہواہَس منٛز گژھان؟ ہاں، ژےٚ کٔرٕتھ کانٛہہ کتھ، اسہِ چھُ باسان کتھ کٔر مےٚ تہٕ یہِ درٛاے۔ مگر اللہ جل وعلا فرماوان، دپان، "ما یلفظ من قول الا لدیہ رقیب عتید"۔ یہِ تہِ چانہِ زیٚوِ منٛز نیران چھُ کانٛہہ تہِ کتھ، یہِ چھُنہٕ ہواہَس منٛز گژھان کینٛہہ، یہِ چھُ چٲنِس کتابتس اندر جمع کران رب ذوالجلال۔ پگاہ ونکھ ژٕ ربس، نہ حظ، مےٚ نے کٔرٕے نہٕ سُہ فلٲنۍ غلطی۔ تۄہہِ چھا پتہ رب کتھ پٮ۪ٹھ ہیٚیہِ حساب؟ قیامت کہِ دۄہ ونہِ رب کائنات ژےٚ تہِ تہٕ مےٚ تہِ، دپی، "اقرأ کتابک"، ژٕ پر پننی کتاب۔ بہٕ چھُسو تۄہہِ ونان، ییٚتہِ چھُنہ مؤلف آسان، مصنف آسان، آتھر، رائٹر وغیرہ آسان کتاب لیکھان۔ بہٕ چھُس ونان، یہِ سٲرٕے اُمت چھِ، یہِ چھُ مؤلف، یہِ چھُ مصنف۔ تُہۍ چھِو پرٛٮ۪تھ دۄہ اکھ اکھ پیج لیکھان، اکھ اکھ پیج۔ ژٕ وٕچھ، ژٕ کۭژاہ لایف چھے، ژٕ چھُکھ پرٛٮ۪تھ کُنہِ دۄہ اکھ اکھ پیج لیکھان۔ قیامت کہِ دۄہ ہیٚیہِ أکِس أکِس پیجس حساب رب ذوالجلال۔ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ افواہ بٲزی ہُنٛد خطرناک نۄقصان۔ معراج کوٚر پیغمبر رحمت علیہ الصلوۃ والسلام۔ یُتھُے معراجس اندر مختلف جمٲژ بوزو تۄہہِ، أکِس جماعتس اوس یِتھ پٲٹھۍ عذاب، بیٚکِس اوس یِتھ پٲٹھۍ عذاب، بیٚکِس اوس یِتھ پٲٹھۍ عذاب۔ اکھ جماعت وٕچھ رسول رحمت علیہ الصلوۃ والسلام۔ تِم کیٛاہ ٲسۍ کران؟ بأنہ یشرشر شدقہ الی قفا۔ یہِ جماعت وٕچھ رسول رحمت علیہ الصلوۃ والسلامو، یِم پرٛاژٕ ژٹان، واتناوان برابر ژُرٕ کھۄڈس تام۔ جماعت وٕچھ پیغمبر کریم علیہ الصلوۃ والسلامو، یہِ نکہٕ وور کھالان برابر ژُرٕ کھۄڈس تام۔ جماعت وٕچھ پیغمبر کریم علیہ الصلوۃ والسلامو، یِم أچھ چھِ واتناوان یہِ برابر کوٚت تام؟ ژُرٕ کھۄڈس تام۔ یہِ چھُ طویل حدیث مبارک۔ ییٚلہِ جبریل علیہ السلامن ذکر کوٚر کہِ یہِ حظ چھے جماعت یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ سُہ جماعت یۄس جماعت افواہ بٲزی ہٕنٛز ٲس شکار گژھان۔ بغیر تحقیق، نہ آے، نہ پاے، نہ پتہ نہٕ، یِم ٲسۍ یِم کتھٕ پکناوان۔ دپان حظ پھلٲنۍ ووٚن، ہے دپان حظ فستٲنۍ ووٚن۔ اور یہِ افواہ، ییٚلہِ تۄہہِ مسجد ہُنٛد امام آسہِ نا کُنہِ ساتہٕ ڈالُن، ییٚلہِ مسجد ہُنٛد امام کُنہِ ساتہٕ ڈالُن آسہِ، مسجد ہٕنٛدِس امامس چھُنہٕ اکھ دۄہ لگان ڈالنس کینٛہہ۔ تۄہہِ چھا یہِ یقیٖن؟ سعد بن ابی وقاص اوس پرناوان نماز رضی اللہ عنہ۔ تاریخ گٔژھ پرٕنۍ، بیٚیہِ گژھِ سیرت تہِ پرٕنۍ۔ سعد بن ابی وقاص چھُ پرناوان نماز۔ یہِ چھُ سُے سعد ییٚمۍ سُنٛد دعا اللہ تبارک و تعالیٰ قبوٗل اوس کران۔ أمِس سعد بن ابی وقاصس متعلق پھٲلٲوُکھ افواہ کہِ أمِس چھِنہٕ تگان نماز پرناوٕنۍ۔ سبحان اللہ، ییٚمۍ نماز ہیٚچھ محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ تٔمِس شخصس متعلق پھٲلووُکھ افواہ کہِ أمِس چھِنہٕ نٮ۪ماز تگان پرناوٕنۍ کینٛہہ۔ مگر افواہ کیُتھ پھٲلیو؟ افواہ چھُ واتان امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس نِش۔ فاروق اعظمن سوٗزۍ زٕ نفر تحقیق کرنہٕ خٲطرٕ، کیٛاہ یہِ افواہ چھا صحیح کِنہٕ یہِ چھُ غلط؟ پرٛٮ۪تھ کُنہِ مسجد منٛز چھِ یِم زٕ شخص دٲخل گژھان۔ سعد بن ابی وقاص چھا نماز پرناوان صحیح کِنہٕ غلط؟ پرٛٮ۪تھ کُنہِ مسجد منٛز چھِ سٲری گوٲہی دِوان، سعد بن ابی وقاص چھُ پرناوان تِتھے پٲٹھۍ نماز، یِتھ پٲٹھۍ نماز اوس پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو کوٗتاہ بوٚڑ علاقہٕ، فاروق اعظم سٕنٛز خلافت۔ مُلکن پٮ۪ٹھ پرٛٮ۪تھ کُنہِ مسجد منٛز چھِ گوٲہی یِوان کہِ سعد بن ابی وقاص چھُ پرناوان صحیح نماز، مگر افواہ تُلن وٲلۍ ییٖتہن مُلکن منٛز، تۄہہِ چھا پتہ تِہنٛز تعداد کۭژاہ ٲس؟ تِم ٲسۍ ٹوٹل زٕ نفر۔ کٔژ نفر؟ زٕ نفر۔ زٕ نفر ٲسۍ ٹوٹل۔ ییٚلہِ امامس متعلق پروپیگنڈ کرُن آسہِ نا، تیٚلہِ اگر اکُے نفر تہِ مسجد منٛز کتھ کرِ، سُہ گژھِ پننہِ کتھِ منٛز کامیاب۔ تِکیازِ افواہس چھُنہٕ تٲر لگان پھٲلنس کینٛہہ۔ نتہٕ کٔر تحقیق فاروق اعظمن تہِ رضی اللہ عنہ۔ اور ییٚمہِ ساتن أمۍ سُنٛد عزت پامال کوٚرُکھ، تِکیازِ امام یُس چھُ، یہِ چھُ محترم آسان۔ امامس گژھِ عزت کرُن، امامس گژھِ احترام دیُن۔ اور الحمدللہ، یوٗتاہ یتھ جماعتس منٛز خیر خواہ چھِ، رٕتۍ لُکھ چھِ، بالخصوص سانٮ۪ن عزیزن منٛز یۄس شفقت چھِ علماءن ہٕنٛدۍ تٔنۍ، سُہ چھُ قابلِ دید تہٕ قابلِ تحسین۔ تۄہہِ چھُ کٲفی زیادٕ احترام کران علماہن، عٲلمن، امامن، زِٹھٮ۪ن وغیرہ۔ اور یہِ چھُ سون منہج کہِ زِٹھِس گژھِ کرُن احترام۔ مگر پروپیگنڈ کرنس منٛز گژھِ کُنہِ ساتہٕ اکھ تہِ کامیاب۔ بامبرُن چھُنہٕ آسان۔ ییٚتہِ چھُ عموٗماً تُہۍ وٕچھان، سوشل میڈیاہس پٮ۪ٹھ وٕچھِو، کٲنٛسہِ شخصس متعلق آسہِ کٲفی زیادٕ پروپیگنڈ گوٚمُت۔ گوٚو، پھٲلِو۔ أسۍ وٕچھو ییٚمہِ ساتہٕ تحقیق کرو تہٕ کوٗت آسہِ صحیح تہٕ کوٗت آسہِ غلط۔ توے کیازِ فرمو ربن، "ان جاءکم فاسق بنبأ فتبینوا"۔ ییٚلہِ کانٛہہ کتھ ٲسِو نا کران حض، کتھ گژھِ کرٕنۍ صحیح۔ بعض اوقاتن منٛز چھِ کانٛہہ شخص کُنہِ ساتہٕ تِژھ کتھ کران، تٔمۍ سٕنٛز کتھ چھِ لگان کتھ۔ بعض اوقاتن منٛز چھِ برونٛٹھ کنہِ ونان، "ہے، چٲنۍ کتھ لٔج مےٚ کتھ۔" دپان، اگر تلوارِ سۭتۍ زخم لگہِ نا کُنہِ ساتہٕ، تتھ لگہِ کرٛول، مگر یُس زیٚیہِ سۭتۍ زخم چھُنا لگان، اتھ چھُنہٕ کرٛول لگان، اتھ چھُنہٕ کرٛول لگان کینٛہہ۔ فونن پٮ۪ٹھ آسہِ ژےٚ گفتگو کرٕنۍ کٲنٛسہِ شخصس متعلق، رٕژر ٲسۍ ونان۔ ہاں، اگر ژےٚ تٔمِس شخصس منٛز چھے کوتٲہی نظرِ گژھان، طریٖقہٕ چھُ یہِ، ژٕ گژھ تٔمِس شخصس، یِتھ پٲٹھۍ مےٚ اوتان ووٚن ابن حزم کیٛاہ چھُ فرماوان رحمۃ اللہ علیہ۔ حضرت علی سٕنٛدۍ زٕ فرزند، خٲر خٲہی۔ یہِ چھا ونُن مےٚ، اے نہ حض، یہِ نہ حض لگی نہٕ، اے أمِس حض چھےٚ یہِ غلطی، أمِس چھےٚ یہِ کوتٲہی۔ اگر ییٚمِس شخصس منٛز کوتٲہی چھِ، آپ اس کے سامنے آ جائیے۔ ژٕ وَن أمِس کہِ ژےٚ نِش چھِ کوتٲہی، ژےٚ اندر چھِ یہِ کوتٲہی، یہِ کوتٲہی کر، اگر ژٕ خٲر خواہ چھُکھ۔ نتہٕ نہٕ ژےٚ زان، نہٕ پہچان، نہٕ زانٛہہ ملاقات کوٚرمُت، نہٕ ژےٚ أمۍ سُنٛد شجرِ نسب معلوٗم، نہٕ ژےٚ أمۍ سٕنٛز اُٹھک بیٹھک معلوٗم، مگر ژےٚ چھُے بیٛاکھ بران کنن منٛز آواز فلٲنۍ شخصس متعلق، ژٕ چھُکھ تِمنٕے سۭتۍ گژھان، تِمنٕے سۭتۍ چھُ گژھان۔ حضرت علی یس ٲسۍ فرزند زٕ، ناو کیٛاہ حض اوس تِمن؟ ہاں، فاطمہ سٕنٛدۍ، یِم زن مشہوٗر، حضرت حسن تہٕ حضرت، تِمن چھِ أسۍ ونان حسنین رضی اللہ تعالیٰ عنہما۔ یِمے دۄنوَے بٲے بارٕنۍ ژاے اکہِ دۄہ وضوٗ کرنہِ۔ کِتھ پٲٹھۍ سنبھالکھ ژٕ؟ دعوت کِتھ پٲٹھۍ دِکھ؟ دعوت دِنہٕ وول داعی گژھِ آسُن دانا۔ یُس داعی جذبٲتۍ آسہِ نا، وہ کبھی کامیاب نہیں ہو سکتا، نہیں ہو سکتا۔ داعی گژھِ آسُن حکیٖم، سُہ گژھِ حکمت زانُن۔ دۄنوَے بٲے بارٕنۍ ژاے وضوٗ کرنہِ۔ اتہِ وٕچھ یِمو بُزرگ اکھ تہِ وضوٗ کران۔ مگر بُزرگن کوٚر وضوٗ غلط۔ یِم چھِنہ لۄکٕٹۍ۔ یِم کِتھ پٲٹھۍ ونن بٔڑِس، "ہے، ژےٚ حض کوٚرُتھ وضوٗ غلط۔" اگر بہٕ ییٚتہِ وٕچھن کانٛہہ بُزرگ وضوٗ آسٮ۪س نہٕ تگان کرُن کینٛہہ، بہٕ وَنہٕ أمِس أتی، ہسا، ہے، یہِ حض کوٚرُتھ وضوٗوٕے غلط۔ گوٚو، ییٖژاہ نٮ۪ماز ژےٚ پرمَژ چھے، تِم چھے سارے گٔمژٕ ضایع۔ یہِ کرنا بہٕ، أمِس دِما بہٕ مضبوٗطی کِنہٕ یہِ کرن بہٕ نااُمیدٕے؟ میانہِ کتھِ سۭتۍ گژھِ یہِ پتھ۔ رٔٹِو تربیت۔ حسن تہٕ حسین رضی اللہ عنہما، ییٚمہِ ساتن یہِ شخص وُچھ وضوٗ کران غلط طریٖقہٕ، تِم طریٖقہٕ نہٕ یِم طریٖقہٕ نبی صلی اللہ علیہ وسلمو کوٚرمُت چھُ۔ وضوٗ مۄکلو أمۍ بُزرگن کٔرِتھ، حسن تہٕ حسین چھِ أتی۔ یِمو دۄنوٕیو بایو ووٚن أمِس بُزرگس، "ہے، یپٲرۍ حض بُزرگا، اسہِ دۄن چھُ پانہٕ ؤنۍ اختلاف۔ یہِ چھُ ونان بٕے چھُس کران صحیح وضوٗ، بہٕ چھُس ونان بٕے چھُس کران صحیح وضوٗ۔ ژٕ بناوو تۄہہِ جج۔ ژٕ وٕچھ زِ اسہِ دۄن منٛز کُس چھُ کران صحیح وضوٗ۔ یِمن کیٛاہ دۄن بٲے بارنٮ۪ن پننہِ جایہِ مقصد؟ أمِس ہیٚچھناوکھ صحیح طریٖقہٕ کیٛاہ چھُ وضوٗ۔ یِمو دۄنوَیو بٲے بارنیو، حسن تہٕ حسین، یِمو دۄنوَیو بٲے بارنیو کوٚر وضوٗ۔ أمِس بُزرگَس لوٚگ أتی پاے کہِ مےٚ چھُنہٕ وضوٗ کوٚرمُت صحیح طریٖقہٕ کینٛہہ۔ نتہٕ چھُ حسن تہٕ حسین تِتھے پٲٹھۍ وضوٗ کران، دۄنوَے بٲے بارٕنۍ، یِتھ پٲٹھۍ وضوٗ اوس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھا حسن تہٕ حسین أمِس بُزرگس خٲر خواہ کِنہٕ نہٕ؟ یہِ چھا خٲر خواہی؟ بیٚیہِ تھووہس نہٕ پَیی تعلیٖم کپٲرۍ دِژٕس۔ ییٚتے چھُنہٕ اِنسانس، سبحان اللہ، ییٚتہِ چھُنہٕ أسۍ اکھ أکۍ سٕنٛدِس عزتس رژھ وٕچھان۔ تِکیٛازِ مےٚ ووٚن نا، اعلام چھُ اَسہِ نِش کٲفی۔ اَسہِ نِش چھُ اعلام کٲفی زیادٕ، وسٲیِل چھِ کٲفی زیادٕ۔ سمجھی چھُنہٕ تران۔ اگر میٲنۍ کتھ ییٚمِس بٲیِس پاے ٲس، اوترٕ اوس سون استاد محترم، تٔمۍ ؤنۍ بہتریٖن کتھ، یہِ چھُ حضرت علی سُنٛد قول رضی اللہ عنہ۔ فرمووُن، "احبب حبیبک حبا ما عسیٰ ان یکون بغیضک یوما ما۔" دپان، دوستس سۭتۍ گژھِ دوستی تِژٕے کرٕنۍ ییٖژاہ شوٗبہِ۔ مُمکِن چھُ کُنہِ ساتہٕ بنی ژےٚ دوست خطرناک دُشمن، تمہِ ساتہٕ وٕچھی نہٕ چانٮ۪ن عٲبن یہِ، لہذا سٲری راز گژھن نہٕ ونٕنۍ۔ ژٕ چھُکھ سورُے باوان أمِس دوستس نِش۔ اگر وۄنۍ معموٗلی گٔے نا اختلاف، تۄہہِ چھڑوا یہِ دوست؟ ہاں۔ اور سۭتی فرمووُکھ، "وَأَبْغِضْ بَغِيضَكَ يَوْمًا مَا بُغْضًا مَا عَسَىٰ أَنْ يَكُونَ حَبِيبَكَ يَوْمًا مَا۔" دُشمنس سۭتۍ تہِ ٲسۍ زِ دُشمنی کران لِمٹسٕے منٛز، تِکیازِ یہِ دُشمن ہیٚکہِ ژےٚ کُنہِ ساتہٕ زبردست دوست بٔنِتھ، زبردست دوست۔ مگر أسۍ چھِنہٕ کٲنٛسہِ ہُنٛد عزت پامال کرنس وٕچھان۔ لہذا میانیو عزیزو، میانیو بُزرگو، امہِ افواہ بٲزی نِش بچٲیِو پنُن پان۔ امہِ افواہ بٲزی چھُ دِلہِ مُبارکس کٲفی زیادٕ رنج واتنُک۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ بوٚڑ افواہ کُس چھُ تۄہہِ معلوٗم تاریٖخس منٛز؟ شاباش۔ ہاں، صحیح بخاری کتاب التفسیر، سورہ نور پٔرۍزیو۔ یِمو ووٚن صحیح۔ سورہ نورس منٛز چھُنا، ییٚمہِ ساتہٕ ام المؤمنین حضرت عائشہ رضی اللہ تعالیٰ عنہ تہمت دِژٕکھ، سُہ کِتھ پٲٹھۍ پھٔہلے مدیٖنس منٛز؟ گلین گلین، کوچن کوچن منٛز چھُ پَے، نعوذ باللہ، حضرت عائشہن چھِ غلطی کٔرمٕژ صفوان بن معطل رضی اللہ تعالیٰ عنہس۔ یہِ روٗدا أکسٕے جایہِ کِنہٕ یہِ پھٔہلیو؟ مگر ہمیشہِ گژھِ یاد تھاوُن، افواہ پھٲلاون وول یُس چھُ، سُہ چھُنہٕ مومن کینٛہہ، بلکہِ سُہ چھُ منافق آسان۔ یہِ مدیٖنس منٛز یہِ افواہ پھٲلاون وول اوس نہٕ مومن کینٛہہ، بلکہِ یِم کٕم ٲسۍ؟ منافق۔ یتھ منٛز سرِ فہرست اتھ اوس عبداللہ بن ابی سُنٛد۔ پھٲلاوُن افواہ مدیٖنس منٛز، صحیح بخاری پٔرِو۔ مدیٖنس منٛز پھٲلاوُن افواہ، نعوذ باللہ۔ ام المؤمنین حضرت عائشہن کٔر غلطی رضی اللہ تعالیٰ عنہا۔ پَیی چھَنہٕ حضرت عائشہ، سۄ ٲس کم سِن، سۄ ٲس لۄکٕٹ بٔچی۔ تٔمِس چھِ مصطح بن اثاثہ سٕنٛز موج وَنان اَکہِ ساتہٕ۔ تٔمۍ سٕنٛزٕے موج چھَس وَنان، ژےٚ مُتعلق چھُ یہِ افواہ۔ یہِ گژھِ تٔمۍسٕے پرٛژھُن، ییٚمِس مُتعلق افواہ چھُنہ پھٔہلان، تٔمِس چھُنہٕ راتَس قرار آسان کینٛہہ۔ کُنہِ ساتہٕ چھُ کانٛہہ شخص حظ فون کران، فونَس کَرِ یہِ رِکارڈِنٛگ۔ ٹھیٖک؟ یا تُہۍ چھِو سوشل میٖڈیا آز کل وٕچھان، أکِس مولوی صٲبَس چھُ آسان ضرب، بیٚکِس مولوی صٲبَس چھُ آسان۔ یہ کون سی دعوت ہے بھائی؟ اَمہِ سۭتۍ کوٗتاہ گژھو أسۍ کامیاب؟ یہِ مولوی صٲبَس بٕتھِس کرٛاس ترٛاونہٕ سۭتۍ تہٕ ییٚمِس ٹِک دِنہٕ سۭتۍ، یہِ چھا رۄب أمِس ٹِک دِوان تہٕ یہِ چھُس کرٛاس ترٛاوان؟ اور ٹِک تہٕ کرٛاس دِنہٕ وول چھُ سُہ، ییٚمِس نہٕ یہِ حق چھُ، تٔمِس چھُنہٕ دیٖنُک دال تہِ پَیی۔ تٔمِس چھُنہٕ دیٖنُک دال تہِ پَیی۔ مگر افواہ یُتھُے پھٔہلیو، بیٚیہِ چھِ یِم کلپہٕ پھٔہلان زیادٕ۔ چھا کِنہٕ نہٕ؟ یِم کلپہٕ چھِ پھٔہلان زیادٕ۔ لہذا مےٚ چھُ بار بار ووٚنمُت، یِمو چیٖزو نِش بچٲیِو پَنُن پان۔ اگر ژٕ کٲنٛسہِ عٲلمہٕ سُنٛد، کٲنٛسہِ مولوی صٲبُن واقعی خٲر خواہ چھُکھ، تٔمۍ سٕنٛز کَتھ ٲسۍ زِ برابر واتناوان، برابر واتناوان۔ اگر ژٕ واقعی أمۍ سُنٛد محب چھُکھ، اگر ژےٚ واقعی أمِس عٲلمہٕ سُنٛد محبت چھُے، برابر ٲسۍ زٮ۪س کَتھ واتناوان۔ ییٚتہِ نہٕ أمِس مولوی صٲبُن عزت ژٕ پامال کرکھ، ییٚتہِ نہٕ أمِس مولوی صٲبس ژٕ نۄقصان واتناوکھ، ذہنی تہِ تہٕ جسمٲنی تہِ، ییٚتہِ نہٕ نۄقصان واتناوکھ۔ حضرت عائشہ متعلق پھٲلے مدیٖنس منٛز تہمت۔ پَیی چھَنہٕ عائشہ ٲس۔ تہمت کٔمِس سۭتۍ؟ صفوان بن معطل رضی اللہ عنہ۔ یاد تھٲیزیو ناو۔ تۄہہِ چھا پتہ أمِس صفوانس متعلق کیٛاہ ووٚن حضرت عائشہ رضی اللہ عنہا؟ دوٚپُن، ییٚمہِ ساتن مےٚ کُن صفوانس نظر پیٚیہِ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتن صفوانس مےٚ کُن نظر پیٚیہِ، مےٚ چھِ تٔمۍ سٕنٛدِ زیٚوِ منٛز اکھ لفظ بوٗزمُت، بس، انا للہ و انا الیہ۔ بس۔ اَمہِ پتن کوٚر حضرت عائشہن پردٕ۔ حضرت عائشہ چھِ سوارِ پٮ۪ٹھ سوار، بۄن کِنۍ چھُ پکان صفوان۔ مگر مےٚ ووٚن نا، منافق چھُنہٕ یَلہٕ ترٛاوان کینٛہہ، منافق چھُ پھٲلاوان۔ منافق چھُ پھٲلاوان، امامس تجی نہٕ امامت کرٕنۍ۔ منافق چھُ پھٲلاوان، یُس ییٚتیُک صدر چھُ، سُہ لگی نہٕ۔ مثال، یُس محلُک زیُٹھ چھُ، سُہ نسا لگی نہٕ زیُٹھ۔ کیٛاہ حض دٔلیٖل؟ تٔمِس حض چھےٚ یہِ غلطی۔ مےٚ بوٗز، مےٚ چھُ وَنَن وول سُہ، یُس نہٕ بہٕ زانَن تہِ نہٕ کِہیٖنۍ۔ مےٚ کیٛاہ حض پَزِ ییٚمہِ ساتہٕ کَرُن؟ ہاں، یہِ مےٚ أمۍ ووٚن، مےٚ چھُ اَتھ تحقیٖق۔ ان جاءکم فاسق بنبأ فتبینوا۔ اگر ژٕ واقعی چھُکھ نا دیٖنُک خٲر خواہ، تیٚلہِ ٲسۍ زِ گۄڈٕ کران تحقیٖق۔ یہِ الگ الگ گژھِ نہٕ پھٲلاونٕچ کوٗشِش کرٕنۍ کینٛہہ۔ اَمہِ سۭتۍ چھُ اُمت بِکھران۔ اَمہِ سۭتۍ چھُ قرآن، سُنت اور تاریخ چھِ گواہ۔ اَمہِ سۭتۍ چھُ اجتماعیت افتراقس اندر تبدیل گژھان۔ اور اسلامس کوٗتاہ نۄقصان ووت، تۄہہِ ؤنۍ مےٚ، اور یہِ چھُ لاسٹ۔ حضرت عائشہ کوٗتاہ نۄقصان ووت، ساروی کھۄتہٕ زیادٕ غم کٔمِس گوٚو؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٲژ وۄنۍ حضرت عائشہ گرٕ رضی اللہ عنہا۔ گرٕ کُس اوس؟ حجرے عائشہ، أنٛدرٕ کَنۍ۔ رٮ۪تھ چھُ گژھان۔ مےٚ ووٚن نا تَوَے، ییٚمہِ ساتہٕ افواہ چھُنہ پھٔہلان، اَتھ چھُ واریاہ ٹایم لگان پتہٕ۔ ژٕ دِ پتہٕ بیانن پٮ۪ٹھ بیان، ہا؟ ژٕ دِ پتہٕ کلپن پٮ۪ٹھ کلپ، ہے، یہِ نہ حض چھَنہٕ میٲنۍ آواز، ہے، یہِ نہ حض چھُس نہٕ بہٕ، ہے، یہِ حض چھُ خبر کُس۔ مگر تیٖتِس کالس کۄس قیامت چھِ أمِس شخصس گژھان، یہ آپ اس سے پوچھ سکتے ہیں، ییٚمِس سۭتۍ یہِ گژھان آسہِ۔ مگر معاملہٕ وٕچھ کوٗتاہ سنگیٖن چھُ یہِ افواہ بٲزی۔ حضرت عائشہ چھُ حجرس منٛز۔ امہِ افواہ بٲزی متعلق بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تحقیٖقٕے چھُنہٕ وُنہِ۔ وُنہِ چھُنہٕ پَیی لگان یہِ افواہ چھا صحیح کِنہٕ یہِ افواہ چھُ غلط۔ حضرت پیغمبر کریم صلی اللہ علیہ وسلم ژاے حجرس منٛز، عائشہ یس متعلق چھُ انتہٲئی خطرناک تہمت، انتہٲئی خطرناک افواہ۔ أمۍ کٔر سلام کمرس منٛز اژنہٕ وِزِ رسول رحمت علیہ الصلوۃ والسلام۔ یہِ چھِ خۄش قسمت سٲنۍ موج، ییٚمِس سلامتی ہُنٛد تہٕ ییٚمِس رحمتُک تہٕ برکتُک دعا اوس کران ہمیشہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ چھُ کمرُک ونان، کمرُک انٹیریئر أنٛدرِم ونان۔ دپان، مےٚ کٔر سلامٕے یٲژَن رسول رحمت علیہ الصلوۃ والسلام۔ کجا امہِ تہمت برونٛٹھ، امہِ افواہ بٲزی برونٛٹھ، اگر بہٕ کٲشِر پٲٹھۍ ونہٕ، زیوٗٹھ خٲر پاٹھ ٲسۍ کران بٲژ۔ کیٛاہ حض؟ مزاج، خیر و عافیت، ٹھیٖک چھِو حض، اصل حض، وغیرہ وغیرہ۔ مگر ییٚلہِ افواہ گوٚو، سلامٕے یوتن چھُ کران رسول رحمت علیہ الصلوۃ والسلام۔ بستر شریفس پٮ۪ٹھ اوٚنُکھ تشریف۔ کجا حضرت عائشہ سُنٛد رویہِ، یورٕ چھُ رویہِ مبارک آسان رسول رحمت سُنٛد علیہ الصلوۃ والسلام۔ مگر یُتھُے افواہ گوٚو، حضرت عائشہ فرماوان، دپان، مےٚ کُن کوٚر پُشتِ مبارک محمد رسول اللہ۔ یہِ حض چھُ غم، یہِ چھُ غم۔ یا پوچھ سکتے ہیں ان سے، یِمن سۭتۍ یہِ گژھان چھُ۔ افواہ بٲزی چھِ انسانس زٔمیٖنس منٛز والان، زٔمیٖنس منٛز والان۔ تۄہہِ چھُو باسان عام نہ یہِ پننِس بسترس منٛز شامس الیکٹرک کمل لٲگِتھ پننِس بسترس منٛز کٲنٛسہِ شخصس متعلق کمنٹ کرٕنۍ؟ پہلے جان لینا چاہیے۔ تۄہہِ پزِوٕ تحقیٖق کرٕنۍ گۄڈٕ۔ کٲنٛسہِ ہُنٛد عزت اُچھٲلِتھ اگر ژٕ برونٛٹھ یژھکھ نہ پکُن، تِم گژھِ نا کامیاب؟ زٕہٕنۍ گٔژھِو نہٕ کامیاب، زٕہٕنۍ گٔژھِو نہٕ کامیاب۔ اتھ معاملس اندر چھُ رسول رحمت علیہ الصلوۃ والسلام، یہِ چھُ رٮ۪تس تقریباً روزان یہِ معاملہٕ، رٮ۪تس۔ رٮ۪تس چھُ یہِ معاملہٕ روزان، رٮ۪تس چھُ غمگیٖن روزان رسول رحمت علیہ الصلوۃ والسلام۔ تاریخ چھِ لیکھان صحیح بخاری، دپان، کٲشِر پٲٹھۍ چھِ أسۍ ونان، ودان ودان کھوٚت حضرت عائشہ چشمن ورم، ورم۔ پتہٕ ووٚن نا حضرت عائشن، مےٚ دِیِو حض تُہۍ اجازت، بہٕ گژھٕ ہا مٲلِس نِش۔ مول تہِ اوس ونان، اتھ عمرِ منٛز ہیٚکہِ یہِ غلطی گٔژھِتھ۔ موج تہِ ونان، دپان، اتھ عمرِ منٛز ہیٚکہِ یہِ غلطی گٔژھِتھ۔ بیٚیہِ آیہِ عائشہ واپس رضی اللہ تعالیٰ عنہا۔ مگر أمِس عائشہ ہس متعلقن چھُ توتہِ یوٗت فکر مند رسول رحمت علیہ الصلوۃ والسلام، ییٚمِس تہِ چھُ پرژھان، مےٚ وَن تہٕ عائشہ سُنٛد کردار کیُتھ، ییٚمِس تہِ پرژھان، مےٚ وَن تہٕ میانہِ گرٕ واجہِ ہُنٛد کردار کیُتھ، ییٚمِس تہِ پرژھان، مےٚ وَن تہٕ میانہِ گرٕ واجہِ ہُنٛد کردار کیُتھ۔ تۄہہِ چھا پتہ تٔمۍ کٔمِس پرُژھ کردار؟ گۄڈٕنیتھ پرُژھُن حضرت علی یس رضی اللہ عنہ۔ دوٚپنس، اے علی، عائشہ سٕنٛدِس کردارس متعلقن وَن تہٕ مےٚ کینٛژھا۔ یہِ اوس دِلس پٮ۪ٹھ آسان بار پیغمبر کریم علیہ الصلوۃ والسلام۔ دوٚپنس، مےٚ وَن عائشہ سُنٛد کردار۔ حضرت علی چھُ فرماوان، سۄ حض چھِ پاک دامن یا رسول اللہ صلی اللہ علیہ وسلم۔ سۄ نہ حض ہیٚکہِ نہٕ یہِ غلطی کٔرِتھ۔ مگر منافقو اوس افواہ پھٔہلومُت۔ مصطح بن اثاثہ، سُہ تہِ گوٚو شٲمِل، ابو بکر صدیق سُنٛد رشتہٕ دار۔ ییٚلہِ ابو بکر صدیقس رشتہٕ دار گوٚو، یہِ کٔمِس چھُ رشتہٕ دار تیٚلہِ؟ حضرت عائشہ چھُنہ؟ مےٚ ووٚن تَوَے، افواہ بٲزی منٛز چھُ اکثر آسان کُہُنٛد اَتھٕ۔ ییٚلہِ افواہ گوٚو، حضرت علی یس تہِ پرُژھ، فکر مند چھُ توتہِ پیغمبر رحمت علیہ الصلوۃ والسلام۔ بیٚیہِ پرُژھ رسول رحمت علیہ الصلوۃ والسلام اسامہ بن زیدس، ییٚمِس اسامہ بن زیدس نکاحُک مشورٕ دیُت محمد رسول اللہ۔ دوٚپنس، اسامہ، مےٚ وَن تہٕ عائشہ کِژھ رضی اللہ عنہا۔ دوٚپنس، سۄ حض چھِ پاک دامن یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن چھِ پرژھان رسول رحمت علیہ الصلوۃ والسلام حضرت بریرہ رضی اللہ تعالیٰ عنہا۔ دوٚپنس، بریرہ، ژےٚ سۭتۍ چھِ عائشہ آسان، عائشہ سُنٛد کردار کیُتھ؟ حضرت عائشہ ہس متعلقن چھِ بریرہ فرماوان، دپان چھِس، یا رسول اللہ صلی اللہ علیہ وسلم، سۄ حض چھِ پاک دامن۔ سۄ حض چھِ پاک دامن یا رسول اللہ صلی اللہ علیہ وسلم۔ البتہ یُتُے یوتن چھُ گژھان کہِ ییٚمہِ ساتن سُہ اوٹ مانٛڈنہِ چھُ بیٚہوان، تٔمِس چھِ اوٹ مانٛڈان مانٛڈان نیٚنٛدٕر کھسان۔ پتہٕ حض چھِ یِم جانور یِوان، یِم چھِ بانہٕ منٛز مۄکلاوان سورُے اوٹ کھٮ۪تھ۔ برابر چھُ یہِ تجزیہ کران پیغمبر رحمت علیہ الصلوۃ والسلام۔ أسۍ کیٛازِ چھِ اوے ونان کہِ پانہٕ چھُ دستِ مبارکو اوٹ مونٛڈمُت رسول اللہ صلی اللہ علیہ وسلم؟ پرٛٮ۪تھ اکھ شخص چھُ گوٲہی دِوان، یہِ حض چھُ پاک دامن، مگر پھٔہلیومُت کیٛاہ چھُ مدیٖنس منٛز؟ افواہ کِنہٕ حقیٖقت؟ ییٖتِس کالس نہٕ امہِ افواہُک رد کوٚر ذات ذوالجلال حضرت اللہ جل شانہ، تیٖتِس کالس اوس غمگیٖن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ وننُے یوت کینٛہہ، وٕچھِنۍ چھِ رٮ۪تس حالت کٲنٛسہِ گرٕ واجنہِ متعلق۔ مےٚ کیٛازِ چھُنہٕ افواہ بٲزی سۭتۍ گوٚو طلاق، گژھان چھا کِنہٕ نہٕ؟ خٲلی افواہ۔ افواہ بٲزی سۭتۍ چھُنہٕ نیٚچوٗ روزان مٲلۍ سُنٛد۔ افواہ بٲزی سۭتۍ چھِ گرن منٛز گژھان افتراق۔ افواہ بٲزی سۭتۍ چھُ جماعتس منٛز تہِ گژھان افتراق۔ لہذا افواہ بٲزی نِش چھُ مُسلمانس بچُن۔ افواہ بٲزی نِش چھُ مُسلمانس بچُن۔ یُتھُے اللہ تعالیٰ ہن وحی کٔر نٲزِل، حضرت عائشہ فرماوان، دپان، شامس چھِ أسۍ بستر شریفس پٮ۪ٹھ تشریف فرما، مےٚ وُچھ عٲرقہِ مبارک یِوان رویہِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم، اور بیٚیہِ وُچھ مےٚ تبسم کران رسول رحمت علیہ الصلوۃ والسلام۔ أتی گوٚو مےٚ شک، شاید چھُ اللہ تعالیٰ ہن سوٗزمُت جبریل علیہ الصلوۃ والسلام۔ ودان عائشہ رضی اللہ عنہا۔ دپان، یُتھُے تبسم کوٚر رسول رحمت علیہ الصلوۃ والسلامو، آرامس منٛز تبسم کرنٕچ دلیل چھِ یہِ کہِ پیغمبر کریم اوس انتہٲئی شدت سان محبت کران حضرت عائشہ سۭتۍ رضی اللہ عنہا۔ خۄش گوٚو رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے پگاہ یہِ مدیٖنس منٛز پھٔہلیو کہِ اللہ تعالیٰ ہن کٔر سورہ نوٗرس منٛز آیتِ نٲزِل عائشہ یس متعلق رضی اللہ تعالیٰ عنہا۔ ابو بکر صدیق چھُ مول، مٲلِس آو نہٕ چین کینٛہہ۔ امہِ افواہ بٲزی سۭتۍ گوٚوا خاندارٕے یوتن غمگیٖن کہِ قبیٖل؟ ہاں، یہِ اوس قبیٖل غمگیٖن، یہِ اوس قبیٖل غمگیٖن۔ تۄہہِ چھا باسان کہِ ییٚمِس مٲلِس کورِ متعلقن کُنہِ ساتن افواہ بٲزی گژھِ، تٔمِس مٲلِس یی حض آرام؟ کتہِ آسہِ آرام کوٚرمُت تیٚلہِ ابو بکر صدیقن تہِ رضی اللہ تعالیٰ عنہ؟ ابو بکر صدیق آو، دوٚپنس، عائشہ، شکر کر محمد رسول اللہ۔ وٕچھ توحید، وٕچھ توکل تہٕ یقین۔ حضرت عائشہ چھُ فرماوان مٲلِس پننِس رضی اللہ تعالیٰ عنہا، دوٚپنس، اے ابا جان، مےٚ چھُو تُہۍ ونان شکر کر ژٕ رسول اللہ، مےٚ اگر وٕنکیٚنس حق چھُ شکر کرنُک، سُہ چھُ مےٚ بس ذات ذوالجلال حضرت اللہ، کیونکہ مجھے کسی نے مانا ہی نہیں، مجھے کسی نے جانا ہی نہیں۔ بہٕ اوسُس پانہٕ ونان، مےٚ نے یہِ غلطی کٔر نہٕ، مےٚ نے یقیٖنٕے کوٚر کٲنٛسہِ۔ لہذا امہِ افواہ بٲزی سۭتۍ چھُ انتہٲئی زیادٕ نۄقصان واتان اُمتس۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، بالخصوص پننٮ۪ن عزیٖزن، پنُن پان بچٲیِو امہِ افواہ بٲزی نِش۔ اللہ جل و علا کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ وۄنۍ ونہٕ بہٕ تۄہہِ امیُک حُکم، سُہ بوزٕ بہٕ وۄنۍ تۄہی نِش۔ حُکُم یعنی افواہ بٲزی کرٕنۍ چھا جٲیز کِنہٕ افواہ بٲزی کرٕنۍ چھنہٕ جٲیز؟ وۄنۍ کیٛاہ توٚر اَسہِ فِکرِ؟ جٲیز چھا؟ اتھ متعلقن چھُ اہلِ علمو لیوٗکھمُت کہِ یُس زن اشاعہ چھُ، شائعہ چھُ، یہِ چھُ حرام۔ بغیر تحقیق، بغیر دلیل، بغیر بیّن تہٕ ثبوت کٲنٛسہِ ہٕنٛز کتھ بیٚیِس تام واتناوُن، یہِ چھُنہٕ صحیح۔ گۄڈٕ ٲسۍ زِ تحقیق کران، امہِ پتہٕ ٲسۍ زِ یہِ کتھ باقین تام واتناوان۔ اللہ جل و علا کٔرِن تۄہہِ سارنٕے کامیاب و کامران، یتھ مجمس تہِ دِیِن تا رب ذوالجلال۔ اللہ تبارک و تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و عافیتس اندر، رب کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ اتھ سلسلس اندر چھُ مےٚ نِش یہِ بوٚڑ آرٹیکل اکھ، اور اتھ متعلقن چھِ بٔڑۍ بٔڑۍ مقالہ لیکھنہٕ آمٕتۍ کہِ امہِ افواہ بٲزی ہٕنٛدۍ کۭتیاہ نۄقصان چھُ سٲنِس دیٖنس منٛز گٔمٕتۍ تہٕ بیٚیہِ کۭتیاہ چھِ گژھان۔ امہِ نِش گژھِ مُسلمان بچُن۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ سارنٕے خٲر عطا، بیٚیہِ کٔرِن تۄہہِ سارنٕے رٕژر عطا، یتھ مجمس تہِ دِیِن تا رب ذوالجلال۔ اللہ تبارک و تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و عافیتس اندر۔ چوٗنٛکہِ یتھ جایہِ چھُ موجود حض صدر ضلع اسلام آباد تہِ، اور بیٚیہِ چھِ باقٕے ذمہ داران تہِ یتھ جایہِ موجود حض۔ ذٲتی طور ونہٕ بہٕ، اگر بہٕ آز لارکی پورہٕکِس پروگرامس متعلق یہِ ونہٕ ہا کہِ مےٚ چھُنہٕ پنُن صحت دِوان اجازت کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ یِتھ کینٛہہ۔ ہمیشہِ گژھِ یُس نا یہِ جماعت یۄس چھِ، أسۍ گژھو پنٕنۍ مایِنٛڈ بناوٕنۍ پازِٹِو، نگیٹِو گژھو نہٕ سونٛچٕنۍ۔ کومنٹن متعلقن، کومنٹن منٛز کیٛاہ کیٛاہ چھُو تُہۍ اَسہِ متعلقن لیکھان، اَسہِ چھُنہٕ کٕہٕنۍ گِلہٕ۔ ٹھیٖک چھا؟ ییٚلہِ کومنٹن منٛز کانٛہہ اَسہِ متعلقن کانٛہہ غلط چھُنہ لیکھان، مطلب، سُہ لیکھِ لفظ سُہ یُس لفظ نہٕ شرعی طور صحیح آسہِ کینٛہہ، خبر کیٛاہ دٔلیٖلہ چھُ، أسۍ چھِ تَمہِ ساتہٕ زبردست خۄش گژھان۔ کانٛہہ چھُ لیکھان کُنہِ ساتہٕ سُہ کومنٹ، اگر ذٲتی طور ونو کہِ اگر امہِ کومنٹ سۭتۍ دُکھ، مطلب، گژھِ ہا، مگر خوشی چھِ گژھان۔ مےٚ چھُ پٮ۪وان یاد کہِ رسول رحمت علیہ الصلوۃ والسلامس متعلقن تہِ گوٚو افواہ یہِ کہِ نعوذ باللہ کہِ نبی رحمت علیہ الصلوۃ والسلام چھُ جادوگر، ساحر۔ گوٚوا افواہ کِنہٕ نہٕ؟ نبی رحمت علیہ الصلوۃ والسلام چھُ رشتہٕ ژٹن وول نبی علیہ الصلوۃ والسلام۔ یہِ تہِ کیٛاہ اوس؟ یہِ تہِ اوس افواہ۔ عبداللہ بن سلامس تہِ ووٚنُکھ یی کہِ ہے، أمِس صاحبس نزدیٖک گٔژھۍ زِ، نعوذ باللہ، یہِ چھُے کذاب، یہِ چھُے جادوگر، یہِ چھُے رشتہٕ ژٹان۔ مگر ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم مدیٖنس منٛز گۄڈٕنیُک کلامِ مبارک کوٚر نا، سُہ اوس یی، فرموکھ، افشوا السلام۔ سلام کیٛاہ کٔرِو؟ سلام کٔرۍزیو عام۔ واطعموا الطعام، لوٗکھ ٲسۍزیو کھیٛاناوان۔ وصلوا الارحام، بیٚیہِ ٲسۍزیو رشتہٕ ٲسۍزیو جوڑان۔ یُس رشتہٕ جوڑنٕچ کتھ کرِ، سُہ ہیٚکیٛاہ رشتہٕ ژٹنٕچ کتھ کٔرِتھ؟ فرموکھ، وصلوا باللیل والناس نیام، نماز ٲسۍزیو تَمہِ وِزِ پران، ییٚمہِ ساتہٕ لُکھ آسان شۄنٛگِتھ آسان۔ امیُک اجر کیٛاہ دِیہِ رۄب؟ فرموکھ، تدخلوا الجنۃ بالسلام، اللہ تعالیٰ کَریو سلامتی سان کتھ منٛز دٲخل؟ یہِ گوٚو رحمت للعالمین نبی علیہ الصلوۃ والسلام، ییٚمِس متعلقن یِم کومنٹس لیکھنہٕ آیہِ۔ یہِ چھِنہ کومنٹے؟ چھِ حض کِنہٕ نہٕ؟ اگر اَسہِ متعلقن کانٛہہ، علماءن متعلقن کانٛہہ، بلکہِ بہٕ وَنو تۄہہِ، یِم زن یتھ مجمس سۭتۍ، یِم زن یتھ جماعتس سۭتۍ وابستہٕ چھِ، توحید و سنتٕکۍ دعوے دار یِم آسن، یِم گژھن نہٕ کٲنٛسہِ عالمہٕ سُنٛد عزت اُچھالنٕچ کوٗشش کرٕنۍ۔ یہ آپ لوگوں کا کام ہے ہی نہیں۔ تُہۍ کیٛازِ اُچھٲلِو؟ کانٛہہ تہِ مکتبہ فکرُک عٲلِم ٲسِن، کبھی عزت نہیں اچھالنی چاہیے۔ زٲنِو ٲسۍزیو نہٕ کانٛہہ تُہۍ، کانٛہہ عٲلِم، کانٛہہ امام ٲسۍزیو نہٕ رسوا کرنٕچ کوٗشش کران۔ ہاں، اگر ژٕ خٲر خواہ چھُکھ، ژٕ ہٮ۪کَکھ تٔمِس مولوی صٲبَس نِش گٔژھِتھ، مگر ویٖڈیو تُلنہٕ ورٲیی، چھا کِنہٕ نہٕ؟ نَتہٕ اگر ژٕ گژھکھ تٔمِس نِش، ژےٚ آسی برابر گرِ برٛانٛدٕ پٮ۪ٹھ تٔمۍ سٕنٛدِس برٛانٛدَس تام ویٖڈیو لٲگِتھ، أسۍ چھِ پکان، أسۍ چھِ گژھان، یہ اس کو خیر خواہی نہیں بولتے۔ یِمو چیٖزو سۭتۍ چھُ افتراق گژھان، لہذا یِمو چیٖزو نِش گژھِ بچُن۔ اَتھ معاملَس اندر آز اوس لارکی پورہ اجتماع، مےٚ ووٚن یی کہِ اگر بہٕ یہِ وَنہٕ ہا کہِ بہٕ ہٮ۪کہٕ نہٕ آز یَتھ اجتماعَس منٛز یِتھ کینٛہہ، مےٚ چھُنہٕ صحت دِوان اجازت کینٛہہ، تہٕ مُمکِن چھُ واریاہ لُکھ آسان تِم تہِ یِم زَن مُختٔلِف پنٛنٮ۪ن ذہنَن منٛز کَتھٕ اَنہٕ ہَن۔ تہٕ اَتھ معاملَس منٛز اوس مےٚ یِمَن ذِمہٕ دارَن سۭتۍ ووٚنمُت حض کہِ بہٕ دِمہٕ اوٚڑ گٲنٛٹہٕ۔ مےٚ چھُنہٕ پَتہ مےٚ گوٚوا اوٚڑ گٲنٛٹہٕ مُکمل کِنہٕ نہ۔ تہٕ اَتھ معاملَس منٛز وَنہٕ بہٕ کہِ یہِ چھُ نورٌ علیٰ نور کہِ یَتھ جایہِ چھِ ییٚمہِ ساتہٕ جماعتَس زِٹھۍ چھِنہ آسان، زِٹھیو سۭتۍ چھِ جماعتَس کیٛاہ آسان؟ شوٗب۔ زِٹھٮ۪ن گژھِ کرُن احترام، زِٹھٮ۪ن گژھِ کرُن عزت، زِٹھٮ۪ن گژھِ پنُن مقام دیُن برابر، ییٖتِس کالس تِم کیٛاہ چھِ، بلکہِ ییٚمہِ ساتن تِہُنٛد میعاد، تِہُنٛد زِچھر مۄکلان آسہِ، تَمہِ پتہٕ تہِ گژھِ تِمن کیٛاہ کرُن؟ یہِ نہٕ کینٛہہ، یہِ حض اوس یہِ مےٚ آز مارچس تام زیُٹھ، بس، اَمہِ پتن بخشن بہٕ أمِس وۄنۍ، یوٚتَتھ مےٚ یہِ لگہِ تہٕ تَتَتھ آسہٕ بہٕ أمۍ سُنٛد عزت پامال کران۔ نہ، یِم چھِ زِٹھۍ، یِم چھِ قائد، یِم چھِ امیر، یِم چھِ، یہِ حض یِم لیڈر۔ اللہ تبارک و تعالیٰ کرِ خٲر عطا، یِمن تہِ کرِ رٕژر عطا رب کائنات۔ خوشی گٔے کہِ مےٚ أکِس طالب علمہٕ سٕنٛدِس پروگرامس منٛز اوٚن یِمو تشریٖف حض۔ اللہ تبارک و تعالیٰ تھٲیِن سارنٕے صحت و عافیتس اندر، صحت و سلامتی اندر۔ مےٚ چھُ باسان تہٕ بیٚیہِ تہِ ما آسہِ ہے علماہن پروگرام، سو حسنِ ظنٕے کانٛہہ نتہٕ کانٛہہ مجبوٗری آسہِ گٔمٕژ، ییٚمہِ کہِ وجہ سۭتۍ آسن نہٕ باقٕے علماء ہٮ۪کہِ پروگرامن منٛز یِتھ کینٛہہ۔ مےٚ چھُ یاد پٮ۪وان اَتھ جایہِ پنُن اُستاد، یُس زن مدیٖنس منٛز اوس درس دِوان جامعہ اسلامیہ مدینۃ المنورس منٛز، ییٚمِس ناو چھُ عبد المحسن عباد صٲب حفظہ اللہ۔ تِمو کوٚر اوترٕ توقف، اوترٕ معنی گوٚو، توقف معنی گوٚو کہِ تِم رُکیوٕ کَمہِ نِش؟ پرناونہٕ نِش۔ تقریباً ٲسۍ تِم جامعس منٛز پرناوان، تقریباً ییٖتِس کالس بہٕ اوسُس تتہِ، تِمن ٲسۍ تَمہِ وِزِ 2015 منٛز ٲسۍ تِمن گٔمٕتۍ تقریباً 55 ؤری پرناوان۔ 2015 منٛز۔ پتہٕ اوس سُہ کنٹِنیو، اوترٕ کوٚر تِمو توقف۔ عبد المحسن یُس چھُ، یہِ چھُ اعمیٰ۔ اعمیٰ اوس نہٕ گۄڈٕ پٮ۪ٹھے یہِ کینٛہہ، یہِ گوٚو پتہٕ، تِکیازِ پوٚرُن کٲفی زیادٕ۔ وۄنۍ چھُ یہِ کلاس منٛز اعمیٰ چھُ، أمۍ سُنٛد فرزند یُس چھُ، سُہ چھُ آز ماشاء اللہ زبردست کبار علماءن منٛز چھُ، تٔمۍ سُنٛد ما ٲسِو تُہۍ بوزان تہِ، تُہۍ ٲسِو تٔمِس فالو تہِ کران اور کرُن تہِ پزِ۔ سُہ گوٚو عبدالرزاق البدر، سُہ چھُ وٕنکیٚنس تہِ درس دِوان۔ یۄتھ جایہِ مول اوسُس درس دِوان کُرسی پٮ۪ٹھ، تَتھ جایہِ چھُ آز کُس؟ نیٚچوٗ دِوان درس۔ الحمدللہ۔ بعض اوقاتن منٛز چھُ أمِس یہِ نیٚچوٗ پکناوان ویٖل چیر پٮ۪ٹھ کوٚت؟ مسجد نبویس تام۔ بعض اوقاتن منٛز چھُس بیٛاکھ نیٚچوٗ، بعض اوقاتن منٛز چھُس کورِ ہُنٛد نیٚچوٗ پکناوان۔ یِم چھِ أمِس سادن مسجد نبویس تام۔ یہِ عبد المحسن چھُ پرناوان سنن ترمذی، کتاب المساجد۔ یہِ چھُ اَسہِ پرناوان یہِ۔ وٕچھِو حسنِ ظن کیٛاہ گوٚو نا، پازِٹِو ماینڈ۔ عبد المحسن عباد صٲب یُتھُے کلاس منٛز ژایہِ، گۄڈٕ اوس یہِ شیخ ونان، گۄڈٕ کٔرۍتو اٹینڈنس۔ چوٗنٛکہِ کلاس منٛز ٲسۍ أسۍ اٹینڈنس کران، یُتھُے اٹینڈنس اَسہِ مۄکلٲو، اکھ طالب علما ووٚتھ، ناو وننٕچ چھُنہٕ ضروٗرت کینٛہہ، بیٚیہِ زٲنِوُن تہِ سُہ کِہیٖنۍ حض۔ اکھ طالب علم ووٚتھ، سُہ ووٚتھ تہٕ درٛاو۔ کیٛاہ کٔرِتھ؟ اُستاد ما وٕچھ، اُستادس چھُنہٕ بصارت کینٛہہ۔ یُتھُے طالب علم کلاس منٛز درٛاو، دروازس گوٚو ٹاس۔ شیخ چھُ، أچھو کِنۍ چھُنہٕ سُہ وٕچھان کینٛہہ، مگر کنو چھُ۔ یُتھُے دروازس ٹاس گوٚو، واللہ، یہِ چھُ شیخ ونان، درٛاو کُس؟ اہن حض، اگر کلاس منٛز ونہِ کانٛہہ ناو، پھلٲنۍ حض درٛاو، باقٕے چھِ ونان، یہِ چھُ شکایت کران۔ چھا کِنہٕ نہٕ؟ یہِ چھُ طبیعت تہِ آسان سٹوڈنٹن ہٕنٛز۔ باقٕے چھِ ونان، ہے، یہِ حض چھُ شکایت کران، ہٮ۪س کٔرۍزیو۔ ییٚمہِ ساتن شیخن بوٗز دروازس گوٚو ٹاس، اتہِ ووٚن باقیو سٹوڈنٹو تہِ، شیخ، یہِ حض درٛاو طالب علم، سٹوڈنٹ درٛاو۔ تۄہہِ چھو پتہ شیخن کیٛاہ ووٚن؟ یہِ نہٕ کینٛہہ، یہِ کوٚت درٛاو؟ اجازت ورٲے کوٚت درٛاو؟ شیخ چھُ ونان، دوٚپُن، ضروٗری آسٮ۪س کانٛہہ نتہٕ کانٛہہ کٲم پیٚمٕژ، ییٚمہِ وجہ سۭتۍ یہِ کلاس منٛز درٛامُت۔ یہِ چھا پازِٹِو ماینڈ کِنہٕ نگیٹِو ماینڈ؟ یِہوٚے ماینڈ چھُ اَسہِ پٲدٕ کرُن۔ اللہ تبارک و تعالیٰ کرِ انشاءاللہ خٲر سارنٕے۔ رۄب کٔرِو تۄہہِ کامیاب و کامران۔ اللہ تعالیٰ کٔرِن تۄہہِ عزت عطا، بیٚیہِ کٔرِن خٲر عطا، رٕژر کٔرِنو عطا رب ذوالجلال۔ رۄبس کرٕ بہٕ دعا، پروردگارا، یتھ مجمس منٛز یِم بیمار، تِمن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز چھِ واریاہ بیمار، تِمن کر شفا۔ ہسپتالن اندر بیمار، تِمن شفا۔ بچن منٛز چھِ بیمار، رۄبا، تِمن کر شفا۔ پروردگارا، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، رۄبا، تس تٔمِس کر روا۔ پروردگارا، یتھ مجمس منٛز یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت۔ پروردگارا، یِمو یہِ اجتماع کرنہٕ خٲطرٕ قلمے، قدمے، سخنے، درہمے مدد کوٚر، رۄبا، تتھ کٔرزٮ۪کھ نعم البدل عطا۔ پروردگارا، یتھ مجمس منٛز ییٖتۍ افراد ییٚمہِ علاقہٕ پٮ۪ٹھ آمٕتۍ، قدمن قدمن کرُکھ نیکی عطا، قدمن قدمن کرُکھ ہُرٮ۪ر عطا۔ پروردگارا، اسہِ دِ پننٮ۪ن زِٹھٮ۪ن قدر کرنُک توفیق، احترام کرنُک توفیق۔ رۄبا، زِٹھٮ۪ن دِ لۄکٹٮ۪ن پٮ۪ٹھ شفقت کرنُک توفیق۔ پروردگارا، اسہِ کر پانہٕ ؤنۍ محبت عطا، اسہِ کر پانہٕ ؤنۍ اخوت عطا، اسہِ کر پانہٕ ؤنۍ بھایی چارہ عطا۔ رۄبا، بدظنی نِش بچاو، رۄبا، بدظنی نِش بچاو۔ پروردگارا، اسہِ کر اکھ أکِس متعلق حسنِ ظن عطا، رُت ذہن کر عطا۔ رۄبا، یُس مجموعہ وٕنکیٚنس مسجد شریفس أنٛدرٕ کنہِ، باقٕے یِم نٮ۪برٕ کنہِ ہیٚرِ بۄن، پروردگارا، یہِ تہِ تِمن نیک حاجت چھُ، تہِ کرُکھ روا۔ رۄبا، واریاہ چھِ بیمٲری ہٕنٛدِ اعتبار پریشان۔ اسہِ چھِ ییٚمہِ کتھِ ہُنٛد اعتراف کران، أسۍ چھِ ژےٚ بار بار منٛگان، رۄبا، شفا کر عطا، رۄبا، شفایہِ کامل کر عطا، رۄبا، مصیبت ژلراو، رۄبا، غم ژلراو، رۄبا، پریشٲنی ژلراو۔ پروردگارا، اسہِ چھُ معلوم، أسۍ چھِ ییٚمہِ کتھِ ہُنٛد اعتراف کران کہِ ژٕ چھُکھ اسہِ ناراض۔ مےٚ چھُ اَکُے حل گوٚمُت نظرِ، اگر نہٕ سون رۄب چھُ مانان، اگر نہٕ سٲنۍ دُعا چھُ قبوٗل کران رۄب، اَسہِ چھُ مالک الملک گوٚمُت ناراض۔ أسۍ کرو رٲضۍ کرنٕچ کوٗشِش، رۄبا، أسۍ چھِ کمزور چانہِ دربار، رۄبا، أسۍ چھِ کمزور چانہِ دربار، اعمالو کِنۍ تہِ، علمہِ کِنۍ تہِ کمزور، مگر اَسہِ چھِ چٲنِس غفور آسنس پٮ۪ٹھ کٲفی زیادٕ نظر۔ رۄبا، چٲنۍ مغفرتٕے چھِ غٲلب، چٲنۍ رحمتٕے چھِ غضبس پٮ۪ٹھ غٲلب۔ یتھ مجمس کر رحم عطا، یتھ مجمس کر مغفرت، یہنٛدٮ۪ن گۄناہن کر مغفرت۔ پروردگارا، مسلمان کرو کامیاب، یہِ مجمع کرُن کامیاب۔ یِم بچہِ بیمار، رۄبا، تِمن کر شفا، شفایہِ کامل کرُکھ عطا۔ اسہِ چھُ عزیزس، رشتہٕ دار بیمارس وٕنکیٚنس تہِ ہسپتالسٕے منٛز، پروردگارا، تِمن تہِ کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ یِم باقی، رۄبا، تِمن تہِ کر شفایہِ کامل عطا۔ یہِ مسجد شریف یُس چھُ جامع مسجد سلفیہ لارکی پورہ، چوٗنٛکہِ یِمو لیوٗکھ حظ کہِ مسجد چھُ کٲفی زیادٕ قرضہٕ، یہِ کرو نکھٕ والنٕچ کوٗشِش، کروا انشاءاللہ؟ محترم اشفاق صٲب آے یتھ جایہِ، یِم تہِ اشتیاق صٲب، یِم تہِ کرن یتھ جایہِ حظ ذِکِر انشاءاللہ۔ مسجد شریفس کرو أسۍ بھرپوٗر معاونت، چوٗنٛکہِ اگر بہٕ وٕنکیٚنس ونہٕ کہِ نہ حظ تُہۍ ؤتھِو اکھ نفر تھوٚد کہِ یُس وٕنکیٚنس یہِ مسجد شریفس یہِ قرضہٕ نکھٕ والنس منٛز اسہِ ہنا کہِ مدد کرِ ہا، تاکہِ یہِ مسجد پکناوہو برونٛٹھ کُن سموٗتھلی، یُس زن یہِ توحیٖد و سُنتُک مرکز چھُ۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ سارنٕے خٲر عطا۔ ییٚمِس ییٚمِس رۄب توفیٖق دی، سُہ گژھِ پنُن پان زانُن خۄش قسمت۔ ییٚمِس ییٚمِس رۄب دی نا پننِس گرس لاگنُک توفیٖق، سُہ گژھِ پنُن پان زانُن خۄش قسمت۔ یتھ مسجد شریفس کرو مدد، کرو سا انشاءاللہ؟ اللہ تبارک و تعالیٰ کرِ تۄہہِ انشاءاللہ رزقس برکت، تُہنٛدِس کاروبارس برکت، تُہنٛدِس تجارتس کرِ برکت رۄبِ ذوالجلال، نرِ مزوٗرن تہِ کرِ برکت رۄبِ کاینات۔ ییٚمِس یوٗتاہ دِنس طاقت آسہِ، ویسے چھُ مےٚ پٔتۍ کِنۍ بینر ییٚمہِ مسجد ہُنٛد، تہٕ اتھ چھُ اکاؤنٹ نمبر لیکھِتھ۔ آز چھِ سٲری دپان، نہ حظ، أسۍ ترٛاوو اکاؤنٹسٕے منٛز پونٛسہٕ۔ ییٚتہِ چھُ اکاؤنٹ نمبر لیکھِتھ، تۄہہِ یوٗتاہ طاقت آسہِ، 1000، 2000، 5000، 10,000، البتہ یہِ تہِ تُہۍ ییٚتہِ خرچٲیِوہوس، سُہ لٔبِو تُہۍ کتہِ؟ سُہ لٔبِو تُہۍ تتہِ، ییٚتہِ تُہۍ ؤنِو، رۄبا، بیٚیہِ اکہِ لٹہِ اگر اکھ سیکنڈ دِکھ، پنٕنۍ سٲرٕے پراپرٹی خرچاو چانہِ دربار۔ مگر تمہِ ساتہٕ ونہِ رۄب، وۄنۍ چھُے نہٕ وقت، لہذا وقت زان غنیمت۔ یہِ چھُ رۄب سُنٛد گرٕ، رۄب سُنٛد گرٕ ییٖتِس کالس روزِ زٔمیٖنس پٮ۪ٹھ، ییٖتِس کالس لُکھ ییٚتہِ نٮ۪ماز پرن، ثواب چھُے ژےٚ برابر جٲری و سٲری۔ ثواب زیننٕچ چھِ کوٗشِش کرٕنۍ۔ اللہ تعالیٰ کَرِوٕ کامیاب۔ یتھ مسجد شریفس تہِ کٔرۍزیو مدد۔ رۄب کٔرِن تۄہہِ سارنٕے حفاظت۔ اللہ تعالیٰ کٔرِن تۄہہِ کامیاب و کامران۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔